Allahu Teala skonçu hamdu sana, nimesiyet mübarek meclis ender cemakir. Skoro dua Rabbas konki Rab kirin esiyemi meclisin diz barakata sumidvar. Muhammedur Resulullah sallallahu aleyhi ve sellem bedesin beşumar durudu salam. İman bir durudu salam guzarun sani khatrı var yahan beşumar fuyuzu barakatam hun bayis şu. Allahu Teala kirin estimin khayran te barakatan te umidvar. Vinkani chazani majlis chha yamuktahi badai itila dina amu chu ki yi chu haj ken ahkaman sitan wabast ye program magar yuzani bo bayan kor hajik fazail hajik ahkam hajik masail bi ami alav imzan agar is hajik tafsidan ahkam bayan karo yemi andaz mi yuhund unwan sandarbuz حقیقت چھے یہ ہے کہ تاتھ خطر چھو واریا طویل مجلس درکا یعنی اگر یہ چور نقط چھے یا چور جز چھے یمن کو نمو اشار کر تیلی چھے کم از کم چور گھنٹ ضرور مگر میں چھو باسان شاید زن حج کی زن فضائل چھے تیمن بیٹھن تی گسن ہے کہ زیادہ کات گسی دیت نسان تیگازی یہ چھے حج تربیت چھ کات تہ تربیت چھ تہ گژھان عام خاص پٹ یس زن آز می حج آس یعنی می اعظم کورمت آس کہ مے چھ یہ حج کرن عمومی پٹ باقی مسلمان تی سو مجلس سے فیض یاب سبدان تی کہ از علم دین چ مجلس چھ عبادت و اندر ساری خود اعلی ترین مجلس اس لیے ایسے گسے انشاءاللہ اعتقاد آسن ایمان آسن یقین آسن کہ اگر ایسا اندر کہاں انسان حجک اراد یہ اس آئیسن تھاوان تو اس تیگہ سے آسون اراد کہ یہ زن یہ مجلس میں بیوٹس چونکہ یہ علم دین اچھ مجلس راب کر ضرور بضرور یہ سوری وقت میں ہون تم سے جس عبادت اس اندر شما راب کرن ایسے سارن اندر سمنس قبولیت اجابت ایسا آتا بے دین ایسے راب یہ مجلس ہون آخرت اس اندر روت عجر و سواب ام پتہ مے کور عرض کہ چونکہ حج تربیت ہم سات آسان چھے ایش آسان تیسی مزن حجو کے ارادہ آس ولیل حجو کے ارادہ چھو تمہیں مطلب گو امیش فضیلت سمجھ آمس فضیلت سمجھ یتی چھو امی احتمام کرمد کی اکر حج بیت اللہ اس کرو دعا رب اس کن رب اس کر سو بار بار سو سعادت نصیب ایسی دی ہمیشی یہ فکر کہ اس روزو بار بار کہ ایسی حدیث مبارک آو تابعو بین الحج والعمرہ حج اس عمرہ اس درمیان کرو مطابعات مطابعات کو پائی در پائی کرون اکیوی زکور حج صحیح کہ حج چو اکیوی زندگی مصفارس مگر اکیس انسان سو چی ظاہر کات چونکہ حج بیت اللہ چو وریہن اجرنت سوابن ہوند یوزن باعث یوزن ساری خود اہم فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم او کہ من حج فلم یرفث ولم یفسق رجع کا یوم ولدت ام یم انسان حج کر ام بد کرن اتندر بیہود حرکات اتندر کرن فسق و فجور چکامی رجع کا یوم ولدت ام سو آپ واپس یوتھی یوتھ سو تم دوس یم دوس پن ماج زام گو یوتا تم سند نام اعمال صاف و شفاف گسان ون اکس انسان اس ذوق شوق آس کہ مین گناہ گھ مٹن تر خطر تمس واحان نیکین ہند ون آم سارے نیکی گناہ مٹاو مگر بطور خاص ان نیکین ہند تذکر کرنا آمت تم اندر حج بیت اللہ شاید چھو یس یت کلام ون آو کہ زن زاو سو امید و ماج یوتامت مین معلومات چھ شاید چھ حج بیت اللہ کسی بارس مز ون آو شاید ہی چھ ام علاوہ بے کان عبادت یت بارس مز یہ ون آس آمد کہ لیک انسان یہ عبادت کر امس ہسا گو تیوت نام اعمال یو تم دو اوسس ام دو یہ ماج ظاہر اسے وہ ام سات یہ ذا فضیلت چھ بیاق حدیث مبارک یہ تم بیان کر حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو الحج المبرور لیس له ثواب الا الجنہ
कि हज मबरूर यथ वनान हज मकबूल वन हज सही हज सही सही हजस कहन मजूर अल्लाह तला जन सिवाय जन रबुल आलमीन दीन अस तिथि हज कर दवफी बेमन यूस इराद हज अल्लाह तला बन तिंद खुद तिंद हज हज मबरूर इसलिए यूस जन फजीलत ज्याद बयान करनी सूचना तहसील हासिल तिकाज यह आज मीन हजन हंद खुद तरबियत निशस तो तिम फजीलत जहन नशीन आसान गम तो अद तमो यह कदम तुलम मगर अं वुछान आज मीन हजन हूं अगर बो ग कर मजलिस मं पे जाए थोड़ा मालूम हासिल कि यस मजलिस मंस वस असहाब बिहित यूस खुद कमिस हज के इराद तम तुला अत थो हाँ फिलहाल करह बह तिह जियारत इनशाला तम बड़े जियात जियारत खुद पकान इनशाला ये तरफ तुलह सारी अत माशा अल्लाह गो जान अदाद जन अगर अस तम तरबियत करम प्रोग्राम करम ये शायद ही कहान या त्रेसान तम तम हज इराद मगर अलहमदिल्ला यथ मजलिस अंदर चुस बह वुछान पत्म सबक मजलिसन हंद मुकाबल इस जन तनासुब आजमीन हजन हूँ सो जान हालांकि सान खुद कह अगर अको इनशाला करो बराबर सो कलम बल्कि अगर नहन तिर्फ आसन आम मुसलमान समझन खुद आम इनशाला करो तथ मजन तोहिक अम पे मालूम इनशाला इन जवान हजन यह कदु काविश अमि ब्रो रब सुद फजल व करम कि वनकस यह प्रोग्राम तवील वसी व अरीज अलाक तम वातान या अमच रिकॉर्डिंग ये सन आजमीन हज फैजियाब सपदान सन कोशिश क्या कोशिश यह चाहे जमीत अहलदीस वुछान बनगनथ जमात नाव चाहे जमीत अहलदीस अमूमी पन या जन हल्क जात पत तम अंदर जन यह शोक जोक थवान वल नौजवान तन बुजर्ग तन मस्तूरात तन सन कोशिश यह कि मुसलमान यम सात कुन त इबादत अमिस अल्लाह ताला तौफीक दिवान यह इबादत गोस तम इलमी खतूतन पे उस्तवार गसन कि इबादत लग अमिस आखरत अंदर बका बाकी चुन इथ पे वन ला नुरीद मिन कुरानी करीम ला उरीद मिन कुम जजा अम्वला शकूरा ला नुरीद मिन कुम जजा अम्वला शकूरा यो नस निशन कि सुधी अत कह बदल हती कि रब फरमा किसो युकर सन शुक्र गुजारी शुक्रगुजारी तरूरत जरूरत सिर्फ ये कि गोस दुआ रबना तकबल मिन्ना इनक अंतस समीउल अली यह दुआ गो जरूर आस कि रब अस सारे हज रुज कोशिश कर कबूल बेशक चुक सठा बोजुन सठा जान इस कोशिश सोन गर्जो गाय अत कोशिश पथकन सह यह किन आजमीन हजन हूं इस जियारत प्रोग्राम यह गोस कबूलियत ताम वात तो कबूलियत ताम वात खतरह चीज जरूरत तम अंदर जरूरत सो इल्म सही सही जानकारी गिकाज इत पाक इबादात दीन इस्लाम अंदर तम अंदर तनिस मन पसंद तरीकस पे त्रवन वो आये असर चोर रखस इबादत कर नमाज पर् अगर इन अंदर तनमानी दाखिल गम जाय बल्कि उल्ट ग बाजे गुनह सवाब मुकाबल यह सूरत हाल हज बैतुल्ला बाजे लूकन हूं हज जाय ग बाजे लूकन हूं हज तिंद खुद सवाब बजाय गुनह बायस बन असम तकलीफ जबा हज सह कम खा सवाब खान कि गुना खुद सह इबादत खुद सवाब खुद ईमान कि तकवीत खुद सन तकलीफ तो सोन दग दग यह जाय ग मेहनत अब अम खुद बोर् बार तकलीफ कि यह मेहनत सवाब बजाय गुनह बायस बन अमिस इंसानस खुद इसलिए रबुल आलमीन करो दुआ रब कर सारे असल हिदायत।
امپتر یوزن حج بیت اللہ کن احکامن ہون یوتامت زن اہمیتک تعلق شو یا پیچی دگی تن نزاکتک تعلق یم احکامن متعلق چھ اسہ کینہہ چیز گڈ زان نمبر اک چھ زانن یہ کہ یہ حج بیت اللہ چھ اکس انسانس تو انسانس اندر مسلمانس تو مسلمانس اندر امس صاحب ثروتس یس زن مالدار آس صاحب استطاعت آس امس پہ فرض تو پور زندگی اندر کس لٹ فرض کس لٹ اکہ لٹہ فرض عام پہ حج فریضہ امیک انجام تک مسلمان عمومی پہ زندگی اندر کس لٹہ ادا اکہ لٹہ انجام دم پہ یہ سپدان ون یل اکہ لٹہ کھانا عبادت کرنے یہ تیل امیک مسائل چونکہ تیوتہ عام اس پہ وچو نماز اہس دہس من پانچ لٹہ پر گو یہ گھس پانچ لٹہ امس ریوجن ان تعلیمات ہن مسائل ہن امہ علاوہ وچو تھی مثلاً ام سالان اہس عبادت مثلاً روز روزن ہند احکام پہ دوبارہ پی وری گھت یاد پاؤ ہے ون ہسا اتھ اندر روز یم سن سٹان یم سن مکرو گسان یم سن تک کراہت گسان عید نماز ہن طریقہ تھی وچ ون چونکہ یہ ورس من دہی لٹہ اوے ضروری کہ یہ مسلہ آن مشد گمت ون یاد پاؤن ون یس عبادت پور عمر من اکی لٹہ عام پہ کرنا امیک مسائل کتیا تیل اس نش دور یم کتیا اس نش تیل مطلب اس بارس من عام پہ زانکاری ات بارس من عام پہ جہالتن مزے آز وجہ کیا گڈنک وجہ یہ کہ یہ حج بیت اللہ اکس مسلمانس پہ مسلمان اندر صاحب ثروتس پہ صاحب استطاعتس پہ پور زندگی اندر فرض کس لٹہ اکہ لٹہ اس لیے ون یل اکہ لٹہ انجام دیوان چھو تیل چھو امیک تعلیمات تہ آسن امس ذہنس من یہ گھس یور تہ دی حج انجام امس مسائل پتھے سو دلیل چھ نہ کینہہ دویم مس حج بیت اللہ کن تعلیماتن ہندس بارس اندر یم تعلیمات چھن تیوتہ مختصر تہ کہین یوتہ اس سمجھو مثلاً اس سمجھو یہ معمولی یت پہ دون ثون منٹن من وکلی یہ مسئلہ تیچن تات کیا وجہ چھ کہ یم چھن مختصر تات چھ بیاکھ اکھ وجہ کہ یم چھن مختصر تکیاز یہ دین اسلام اکھ دین اسلام اکھ رکن اکھ پلر اکھ ستون یت پہ اس وچان چھ توحیدک مسائل کتیا واریہ بے شبہ نماز ہند مسائل کتیا روزن ہند مسائل کتیا زکاتک مسائل کتیا اتھے پہ آسن واریہ مسائل کمک حج گوش دویم ذہن اکس انسانس تیار کرن یل حج بیت اللہ کات چونکہ یہ عبادت عبادت اندر فرض فرضن اندر رکن دین یل دین رکن تیل آسن امیک مسائل واریہ گو ات خطر انسانس تیل ہچنچ ضرورت زیادہ بی وسیع ذہن سان ہچنچ ضرورت توے کنتھن چھن کہن تہ مجلس یس حج بیت اللہ اس متعلق سپدی امہ پتہ کیا ہے کہ بولن وول ام کن تمام مسائل ہند احاطہ کرت یہ ناممکن ایسا ہو ہی نہیں سکتا اوے ضروری کہ تہ آو ون لاسٹس ونزو سوالات کیا وتھن تہ یہ ممکن کہ ات کیا وتھن سوال اچھ اشکالات گسان اچھ سوالات گسان اچھ نئی نئی مسائل اس لیے پریت کان تھا بھی پنی جائے نوٹ کرت یا ذہن نشین کرت بعد ام سات آخرس پہ تمس ور وات سہ کر سوال پیش تاکہ مسلس گھس مزید وضاحت بیاہ مسلہ چھ یمن حج کن احکامن ہز پیچیدگی ہن زن پہلو چھ سہ چھ یہ کہ حج بیت اللہ ستن چھ چونکہ یت پڑی اسی باقی عباداتن کور عباداتن کھل اسی یور پنن جہالتن ہند امبار عباداتن یم پنن احکام اس تمن احکامن کھل اسی یور جہالتن ہند امبار بوسو اور یون اسی پان ون کات کران بوسو سمن ونان کہ اگر اس تمن کتن پیٹھن یہ پروگرام کرو یم زن بدعات خرافات جہالت حجس سن منسلک کرنا
آت خطر بنی اخ علاہد مستقل پروگرام اخ پروگرام لگی حجس نسبت کم جہالت چھ کم منکرات کم بدعات کم خرافات یلی یتہ بدعات و خرافات نوراون آمت آس تیل چھ یہ بیائی امیک پیچیدگی ہند اخ پہلو برونٹ کنتن یہ امس انسانس چھ ضرورت یمو جہالت وندر یمو خرافات وندر یمو بدعات وندر کڑھا یہ حج بیت اللہ کین یمن صاف شفاف تعلیماتن کڑھا یہ نبر یہ کڑھا علاہد یمن گو امس چھ سارن ضرورت یمن تعلیماتن ون یل یمن تعلیماتن ہن سارن نش ضرورت گو تیل چھ امس پہ ہن بیئی مزید محنت گژھان آئے عام پہ آزمین حجن ہند سی وچان یہ بیاکھ مسئلہ پیچیدگی اچھ وچان کہ تم چھ ظاہر سفری احکامن تو مسائل پہ زیادہ توجہ دیوان مثال کے طور پر تی مطلب کیا گو تی مطلب گو گڈن تھی تم وچان زن سفری مسائل تو سفری صعوبت چھ ام کت پہ کرو اس تائی مرحل کت پہ کرو اس پار سفری صعوبت سو چھ مراد میون یل گھر نیرو سن سفر کت پہ گھ پہ تم سات دل واتو سفر کت پہ گھ جدہ واتو کت پہ پہ تور واپس تک کت پہ سفری صعوبت متعلق فکر مند حج صاحب آ بیاکھ حج صاحب ہز عام فکر لبن سہ گو کھین چین مسائل اخراجات زن تہ بازے لبن کہ زن تہ نعوذ باللہ سعودی عربیس من قحط ام پہ بس عام کت کران ضروری پریت کنس پہ گھس فٹ ام پہ زن سمجھان کہ مے ثتہ ہن دہن گھن تھس سفرس پہ وہ گوس مے بانن کی ام پہ یہ فکر مند آت بارس مز حالانکہ آج یت زمانس مز تم تج تم پیکیج یت مز یہ کھین چین مسلہ تہ آو امس حل کر چلو ون سا دمو ٹھیک سوری تیار بہ تیار سفر کس بارس مز یوتام زن تعلق الحمد للہ تک تھی گائڈ آسان بیس ونکنک یوتہ زن سفر ایڈوانسمنٹس تک مزہ ونکنس لکڑ بچ مے یاد یم سات مے گڈنک سفر کور ہوائی تم وز انسانس گڈنت من گھبراہٹ گسانی ات سی وچ مے بچہ اخ لکڑ بچہ جہازس مز گندان نچان زن نبر کن آنگنس مز یا کچنس مز گھر گندان مے یہ بچہ وچ امہ انداز گندان مے دوپ یہ گو لکڑ بچہ بہ کت پہ پریشان ونکنس اکہ ملک پہ بیس ملکس تام لکڑ بچہ سفر کران بی کن زن تہ کر اس لیے ونکنک تم مسائل کی بیاکھ مسلہ چھ حج صاحب ہن عام بڑ بہ کر جہالتو مز نیرت پتہ ان شاء اللہ احکامن ہز کر سہ لبن یوان کہ امس اخ عجیب و غریب یہ گھبراہٹ ہش آسان یہ سمجھان مے گھن تھس علاقس مز یتیش نہ مے زبان ام پہ مے گھن تیتین لوکن مز یت اخ جمع غفیر ام پہ موسمی حالات میان نش مختلف یم چیز حقیقت اخ چھ کہین تہ مگر ات بارس مز گھس نہ گھبراہٹ سی مسلہ حل یہ گھس مسلہ حل گڈنت یل یہ رلیکس کر پن پان یہ سمجھ گڈنت مے جہادس گھس یل اخ انسان ذہنی طور تیار گھس حدیث مبارکس مجھ آمت جہاد کن الحج والعمر خواتین خود مسورات فرمو رسول اکرم صلی اللہ علیہ وسلم کہ تہد جہاد حج تو عمر گو کن مخصوص اندازس اندر حج بیت اللہ جہاد ون یل اکس انسانس یہ فکر تر کہ یہ مخصوص لوکن پہ فرض گسان گڈنس تم گھس تیوتہ مال آس ام پہ کہ تم گھس تیوتہ جسمانی استطاعت تہ آن ام پہ اگر یہ خاتون امس گھس محرم تہ آن گو امیک مطلب کہ امس یہ تم انداز آسان یا تم انداز یہ صاحب آسان کہ یہ صعوبت تو مشکلات خطر گڈے ذہنی طور تیار کرنا آم جسمانی طور تمس نش طلب کرنا آمت ثے گھس یہ طاقت استعداد آس یل تہ تیل کت کھوچ تیل کت گھبراہٹ تیل کت اکس انسانس سہ تردد پہ تو ام پہ یل اکس انسانس بیاکھ اخ کت ذہنس مز آو زن حدیث مبارک مانا و مفہوم
कि ये विज़न ये अखाज सब आठ सफ़री महमूद असंदर माने निचे सफ़री महमूद यानी काबिल तारीफ या तारीफ करना आमो सफ़र ये ले आठ अंदर बसा अवकात ये वफ़ाद गसांच बाज दफ़ा जी बाज हाज सब ज़ाइरीन गसां वफ़ाद अ सफ़र असंदर ये जो आज़ल इस करो दुआ रब्बस कुन रब्बा तमाम मुसलमान इंदिस मालू जानस तिंदिस दीनु ईमान इस कर हिफाजत आज़मीन हजन ति कर पानी हिफाजत तिहुन सफ़र ति बनाव तिंदि खतर सफ़र महमूद वन इंसात ये सफ़र अख पेट वफ़ाद गसान अम पत ये हदीस मुबारक ये तकाज करान कि ये हज सब चाहे ये हज के सहराम संदर आसे या उम्रा के सहराम संदर आसे ये करुन सा अज हालत संदर सुपुर दिखाओ यम साथ हसा ये कयामत संदर वह थे यह हसा वह थे कयामत संदर मुलब्बियन यानी तलबिया परंपरा लब्बैक अल्लाहुम्म लब्बैक लब्बैक ला शरीक लक लब्बैक यानी वन्नुक मतलब छु ये कि मिस हज सबस यम साथ ही जहन निशीन आस कि यम चज्जी दो शुस बर रब सन जवाते अंदर अगर म्यो कुनी जाए कहां तकलीफ वात सुजो रब सन जवाते अंदर तकलीफ वन अगर म्यानी खतर रबन वफात हो साथ वाते अंदर मुकरर कोर्म इसे म्यानी हुस्न खातिम हुस निशानी अमी की बरकत वत ब आखरत असमस बास परान लब्बैक अल्लाहुम्म लब्बैक तो हदीस मुबारक शो युबा सुन्नास यौम अल कियामत अला मामात अलै कि लोग वतन कयामत असंदर तत पेड़ यत पेड़न ते मरन दुनिया असंदर वन ये लिती छु गो जाहिर का चिकी मिस इंसान संदे हुस्न खातिम छ ये निशान अगर इस मंगान छ आसा रब्बस बार बार रब्बस सोन खातिम गरजी रितिस पेड़न सोन अंजाम बरे जरूरत तेलु छ आख मोक किस इंसान सुरूत अंजाम गस्मु हजबैतुल्ला तेल का जा से अथ मोक स पेड़ मिस इंसान से वहम वन गोस ने मेकी हंगासन आ आख चीज छु رب جس فرم ولا تلقوا بأيديكم إلى التحلقة پنو اتو ترزن پنن پان حلاقت سندر سو چوسنا حلاقت سندر حج سندر جدراو اس حقو نی مانیت کی کان انسان اگر حج سندر کاری خودکوشی پا دبو ہی گئی جنت اس تکیہ جی اسو اس حج اسمس تکیہ جی ام کری خلافی شارع حرکت ام سند کتفرن مانو یہ حسن انجام इसलिए मकसद छु ये कि एक इंसान गोस न घबराहट तारी आसे तो गोस आसन ये समझान कि मैं खतर हुस्न खातिम हुस्न अंजाम का मौका दुआ करो रब्बस को रब्बा सारन हुंद खातिम बनावरुत ऐसे सारन हुंद अंजाम बनाई जी ईमान अस पेटन अंजाम एम्पद यम साथ सीमो वन क्योंकि वक्त छु वारिया तेज अन पकान इसलिए छ जरूरत के इसी मो अहकाम मसाइलन कुन जल्दी से जल्दी आयत करीम इस हज के आयत असमन से सूरत अल बकरा असमन जो सहर का नखन तम खिस अक्ष बुझान सो गो वतजवदु फइन खैर जाद तक्वा एकिस हो इस सब छ हज तैयारी कर गणना थे छ किस इंसान अस प्रत कुन रित काम खदर तैयारी कर دین اسلام کن احکامن ہن چھ تقاض یہی کہ اخ انسان کرے تیاری یہ روایت چھ سندن کمزور مگر یہ علماء اس دینن نشن عقائد بنو مت سو گو اخلھا ثم توکل علی اللہ جس اونٹنی ہن واقعہ کہ چتھاون اونٹنی گنڈت ام پت کر اللہ تعالی اس پٹھن بھروس عمر فاروق رضی اللہ تعالی عنہ وچ کے اشخاص یمے وچھک درامت زیارت بیت اللہ اس خاطر تمو کر تمن سوال دبوک عین ذات تو ہند زاد راہ تو ہند سفر خرچ کج تم سات اس نے سفر خرچ آسان اے ٹی ایم کارڈ یا مطلب پونس چندس تم سات آسان زیادہ پہن یہ بوریا بستر یا بخشہن یہ فرمو تمن سو کج یمو دب نحن المتوکلون اشی اللہ تعالیٰ اس پر بروس کرن ہو یعنی اشو رب اس پر کرن بروس اشو انتل مسج یمو فرمو بل انتم متآکلون تو چھو نو توکل کرن ہو تو چھو مفود کھن ہو
یعنی یُس تُہۍ یہِ سونٛچان چھِو اِندیٖد یِوان چھِو اِنٹِمیٹ کَران چھِو اَسہِ چھُ رۄبَس پٮ۪ٹھ بَروسہٕ یہِ بَروسَے چھُ خلاف اِشارہ بَروسہٕ چھُ پَتہٕ کَرُن رۄبَس پٮ۪ٹھ گۄڈٕ چھِ کَرٕنۍ تیٲری پرٛٮ۪تھ کُنہِ رٕژِ کامہِ خٲطرٕ تیٲری چھِ شرعُک حُکُم یہِ چھُ عقلی تقاضہٕ تہِ وۄنۍ ییٚلہِ یہِ اَسہِ ایٖمٲنی سفرو وَنٛدرٕ ساروی کھۄتہٕ بوٚڑ بارٕ ایٖمٲنی سفر سُہ حج بیت اللہ أتھۍ ضِمنَس اَندَر کوٚر رۄبَن بیان وَتَزَوَّدوٗ تُہۍ کٔرِو زادِ راہ اِختِیار اَمیُک یُس زَن برٛاڈ سٮ۪نسَس اَندَر وسیع معنَس اَندَر مفہوٗم بیان کَرنہٕ یِوان چھُ سُہ گوٚو تُہۍ کٔرِو تیٲری تیٲری چھِ واریاہ أکِس اِنسانَس خٲطرٕ تَتھ اَندَر آو اَتھ آیتَس اَندَر وَننہٕ فَإِنَّ خَيْرَ زَادِ تَقوا ساروی کھۄتہٕ رٕژ تیٲری چھو تقواہٕچ تیٲری ییٚلہِ وَننہٕ آو کہِ ساروی کھۄتہٕ رٕژ تیٲری چھو تقواہٕچ تیٲری اَمیُک مطلب کیٛاہ گوٚو اَمِکۍ ہٮ۪کَن زٕ مانا نِنِتھ اَکھ مانا یہِ ہیٚکہِ یہِ نِنِتھ کہِ ژٕ تھٲیزِ تقوا مُقدم ژٕ کَرَکھ اَمہِ علاوٕ تہِ واریاہ تیٲری مگر گۄڈٕنٮ۪تھ کٔرۍزِ تقوا تہٕ پرہیز گٔری ہٕنٛز تیٲری دوٚیِم مانا چھُ اَتھ اَندَر یہِ ییٚمِس تہِ یۄس تہِ کانٛہہ تیٲری ژےٚ پٮ۪ٹھ عٲیِد گژھان تُہۍ چھِو سٲری بوزان میون دیانہٕ سان یۄس تہِ کانٛہہ تیٲری ژےٚ پٮ۪ٹھ عٲیِد گژھان چھِ تَتھ تیٲری پٮ۪ٹھ گژھِ پٮ۪ٹھ کَنٮ۪تھ آسُن کیٛاہ تقوا یۄس تہِ کانٛہہ تیٲری ژٕ کَرَکھ تیٲری آسَن چانہِ واریاہ مےٚ کوٚر زٕ عرض فَإِنَّ خَيْرَ زَادِ تَقوا گوٚو کیٛاہ ساروی کھۄتہٕ بہتریٖن تیٲری چھےٚ تقواہٕچ تیٲری مےٚ دوٚپ زٕ مانا چھِ اَتھ اَکھ گوٚو یہِ کہِ ژٕ کَرَکھ واریاہ تیٲری مثلاً دَہ تیٲری دَہو تیٲریو اَندرٕ گژھِ آسٕنۍ ساروی کھۄتہٕ زیادٕ محنت تقواہَس دوٚیِم یُس زَن مانا چھُ اَمیُک تقوا چھِ ساروی کھۄتہٕ بہتریٖن تیٲری مطلب چھُ یۄس تہِ کانٛہہ ژٕ تیٲری کَرَکھ تَتھ گژھِ سَرَس تَتھ گژھِ پٮ۪ٹھ کَنٮ۪تھ آسُن تَتھ کامہِ اَندَر تقوا وۄنۍ اگر أسۍ وٕچھو عام فہم لفظن اَندَر أمِس حٲج صٲبَس کۄم تیٲری کَرنٕچ تِکیٛازِ یِم چھِ ترٛےٚ چیٖز حٲج سٕنٛز تیٲری اَندَر آسان اَکھ چھُ حجہِ برونٛٹھ کۄم تیٲری چھِ کَرٕنۍ دوٚیِم چھُ حجہِ کٮ۪ن احکامَن اَتھ سفرَس اَندَر کۄم کامہِ چھِ أمِس اِنسانَس اَنجام دِنۍ ترٛیٚیِم چھُ حجہِ بیت اللہ باد کۄم اثرات گژھن أمِس حٲج صٲبَس پٮ۪ٹھ مُرتب گژھٕنۍ یہِ چھُ ترٛےٚ مَرحلہٕ مگر گژھان کیٛاہ چھُ دۄن پہلوٗوَن پٮ۪ٹھ چھِ عام پٲٹھۍ کَتھ گژھان سُہ گوٚو یُس زَن تیٲری کۄس چھِ أمِس کَرٕنۍ احکام کِتھ پٲٹھۍ چھِس پالٕنۍ اَمہِ پَتہٕ یُس زَن ترٛیٚیِم پہلوٗ چھُ حجہِ سۭتۍ کۄم تربیت گژھن أمِس مُرتب أمِس پٮ۪ٹھ گژھنہِ تَتھ پٮ۪ٹھ کَم لیکھنہٕ یِوان تَتھ پٮ۪ٹھ یِژھ کِتابہٕ تہِ یِم اَکثر لیکھنہٕ یِوان چھِ تِم چھِنہٕ اَسہِ حجِکۍ احکامہٕ وَنٛدرٕ یِم زَن حِکمَتہٕ بیٚیہِ اَسرار بیٚیہِ رموٗز بیٚیہِ تربیت بیٚیہِ معانی چھِ تِم کٔڑِتھ چھِنہٕ اَسہِ برونٛٹھ کَنٮ۪تھ تِم تھاوان عام پٲٹھۍ چھُنہٕ تہِ لَبنہٕ یِوان کیٚنٛہہ مِثال کے طور پر اگر أسۍ مِثالہِ خٲطرٕ کَرو مِثال کے طور پر نِمہو أسۍ یِم احرام چھِ زٕ ژادرٕ ییٚمہِ ساتہٕ یہِ اَکھ اِنسان یہِ لِباس کَڑان چھُ پَرُن سورُے اَمہِ پَتہٕ ییٚمہِ ساتہٕ یِم زٕ سفید ژادرٕ یہِ والان ظٲہِر چھُ یی کہِ اگر کٲنٛسہِ وَنو أسۍ فقیٖہَس زَن فقیٖق آسہِ ییٚلہِ بہٕ دیٖن آسہِ زانان دَپو سُہ کَرِ تَمِچ وضاحت سُہ دَپہِ یِم زٕ ژادرٕ چھےٚ سُنت یِم چھِ مَردَس خٲطرٕ سُنت اگر یِم سفید آسَن یہِ چھُ سُنت اگر اَتھ اَندَر کیٚنٛہہ کٔمی بیشی آسہِ پَرواے چھُنہٕ مثلاً سُہ دَپہِ اگر أمِس زٕ ژادرٕ گٔے نہٕ تَمہِ آیہِ مۄیَسَر یا مثلاً بیٛاکھ رنٛگ اوس کرٛہُن اوس بیٚیہِ آو مٔزیٖد سَبٕز اوس یا کانٛہہ اوس سوے بَنییَس دَپہِ یہِ ہسا ہیٚکہِ تِم لٲگِتھ یعنی مثلاً سُہ ہیٚکہِ اَمہِ اَندازٕ اَتھ پٮ۪ٹھ کَتھ کٔرِتھ مگر مَسلہٕ چھُ پٲدٕ گژھان یِمَن دۄن ژادرَن اَندَر کیٛاہ راز چھُ مٔزیٖد یُس زَن علماء یِم زَن أسۍ وَنان چھِ حِکَم و اَسرار یِمو تِم تَمہِ اَندازٕ کَلام چھِ احکامہِ دیٖنَن پٮ۪ٹھ کَران مثلاً تَتھ اَندَر ہٮ۪کَن تِم یہِ ؤنِتھ کہِ ییٚمہِ ساتہٕ یہِ اَکھ اِنسان یہِ لِباس کَڑان چھُ أمِس گوٚژھ اَمہِ وِزٮ۪ن پیوٚن پَنُن سُہ موقعہٕ یاد ییٚمہِ وِزٮ۪ن یہِ ییٚمہِ دُنیا نیرِ اَمہِ پَتہٕ أمۍ سُنٛد لِباس أمۍ سٕنٛدِ جِسمہٕ پٮ۪ٹھ اَمہِ پَتہٕ ییٚمہِ ساتہٕ یہِ اَتھ خٲطرٕ اَتھ احرامَس خٲطرٕ یُس یہِ غسوٗل کَران چھُ وۄنۍ چھُ أمِس سفرَس پٮ۪ٹھ نیرُن یہِ چھُ غسوٗل کَران أمِس گوٚژھ اَمہِ وِزِ پیوٚن بیٛاکھ اَکھ سفر یاد آز چھُ یہِ پانہٕ کَران غسوٗل تَمہِ دۄہ آسَن أمِس غسوٗل دِنہٕ وٲلۍ بدل افرا آز چھُ نیران سفرَس یہِ چھُ سونٛچان یِمَن ژَتجی ہَن دۄہَن کیٛاہ کَرٕ
مگر تمہِ ساتہٕ چھُ أمِس ہمیشہٕ کِس سفرس پٮ۪ٹھ گژھُن رَوان. أمِس گوٚژھ اَمہِ ساری سۭتۍ سُہ سفر پیوٚن. اَلبتہٕ ییٚمہِ ساتہٕ یِم سفید زٕ ساس, سفید کیاہ آسہِ, سفیدس اَندر یُس زَن أکِس اِنسانَس خٲطرٕ پیغام چھُ, سُہ چھُ پاکیٖزگی ہُنٛد پیغام. وۄنۍ ییٚمہِ ساتہٕ چھُ چوٗنٛکہِ ظٲہِر چھِ سٲری زانان کہِ سفید یُس زَن دیٖنن تہِ بعض مقاماتن پٮ۪ٹھ پسنٛد کوٚر, اَتھ اَندر اوس یِہوے آسان مقصد کہِ اِنسان کَرِ زیادٕ کھۄتہٕ زیادٕ صاف شِفاف روزنٕچ کوٗشِش. مگر اَتھ سۭتۍ سۭتۍ چھِ أسۍ زانان, گوٚو ظٲہِر صفٲیی ہُنٛد تھاو یہِ اہتمام, سۭتۍ سۭتۍ چھِ أسۍ زانان کہِ أمِس وَنن فُقہا دَپنَس یہِ گوٚو احرامُک لِباس. احرام چھی نہٕ اَتھ وَنان, احرام چھی اَصٕل وَنان ییٚلہِ ژٕ دِلہٕ سۭتۍ نِیت کَرَکھ بہٕ درٛاس سفرَس پٮ۪ٹھ رۄبہٕ سٕنٛدِ رضا خٲطرٕ, تٔمۍ سٕنٛدِ عبادت خٲطرٕ درٛاس بہٕ, اَصلی چھی احرام تَتھ وَنان. گوٚو اَمہِ ساتہٕ چھُ أمِس پیٚوان یاد کہِ پاکیٖزگی چھِ زٕ قٕسٕم, اَکھ گوٚو ظٲہری یَتھ أسۍ وَنان چھِ نظافت, بیٛاکھ گٔے أنٛدروٗنی یَتھ أسۍ وَنان چھِ طہارت تہٕ نفاست. یِم چیٖز گٔژھۍ أمِس اِنسانَس اَمہِ ساتہٕ ذہن نِش یِنۍ سَپدٕنۍ. اَمہِ پَتہٕ چھُ مٔزیٖد تہِ اَتھ اَندَر یِم زَن مُختلِف مقاماتَن پٮ۪ٹھ أمِس اِنسانَس یِم احکام یِوان چھِ, تِمَن اَندَر چھِ پَنٕنۍ پَنٕنۍ اَسرار و رموٗز, یِمَن ہُنٛد ضٔروٗرت چھِ أکِس اِنسانَس سُہ گوٚژھ تہِ سَمجھُن. یوٗتاہ سُہ زیادٕ تِمَن احکامَن تہٕ اَسرارَن تہٕ رموٗزَن سَمجھِ, تیوٗتاہ بَنہِ سُہ اِنشاء اللہ تٔمِس پٮ۪ٹھ گژھن تربیت, گژھِ تٔمِس پٮ۪ٹھ تَمِکۍ اَثرات مُرتب. اِنشاء اللہ تٔمِس منٛز یی حقیٖقی یُس زَن أسۍ وَنان چھِ حجِکۍ یِم زَن فوایِد چھِ, تِم فوایِد یِن تٔمۍ سٕنٛز زِندگی اَندَر. چوٗنٛکہِ یَتھ مجلِسہِ اَندَر تہِ ہٮ۪کو نہٕ أسۍ زیادٕ اَسرارَن تہٕ رموٗزَن پٮ۪ٹھ کَتھ کٔرِتھ, اَسہِ تہِ پیٚیہِ تیٲری تہٕ احکامنٕے پٮ۪ٹھ کَتھ کَرٕنۍ. تیٲری منٛز چھِ گۄڈنِچ تیٲری أمِس حٲج صٲبَس, سۄ گٔے ایٖمانٕچ تیٲری. کۄس اَکھ عبادت چھِ دیٖنَس منٛز یۄس ایٖمانہٕ وَرٲے کُنہِ لَگہِ؟ ییٚلہِ اَکھ اِنسان یی اَسہِ برونٛٹھ کُنَتھ, یہِ آسہِ کافِر, یہِ چھُ دَپان بہٕ چھُس اِسلامَس منٛز یَژھان دٲخٕل گژھُن, أسۍ دَپو أمِس گۄڈنٮ۪تھٕے پَر سا ژٕ لا الہ. اگر یہِ دَپہِ مےٚ پوٚر مگر وٕنہِ چھُس نہٕ بہٕ اللہ تعالیٰ ہَس مانان, أسۍ کیٛاہ وَنو أمِس؟ دَپوس چون لا الہ الا اللہ چانہِ خٲطرٕ فٲیدٕ منٛد کِنہٕ بے فٲیدٕ؟ گوٚو لا الہ الا اللہ پَرُن تہِ چھُ فضوٗل یوٚتامَتھ نہٕ اِنسانَس ایٖمان آسہِ. نٮ۪ماز لَگہِ حظ کُنہِ, روزٕ لَگہٕ نہٕ کُنہِ. تَوَے چھِ حٲج صٲبَس ساروی کھۄتہٕ اَہم گۄڈنِچ تیٲری کۄس؟ ایٖمانٕچ تیٲری. وٕچھو رۄبَن فرمٲو سورت توبہَس منٛز یا ایھا الذین آمنوا, حٲجِس خٲطرٕ خاص, انما المشرکون نجس فلا یقربوا المسجد الحرام بعد عامهم هذا. یِم زَن مشرقیٖن مکہ ٲسۍ یا عموٗمی مشرقیٖن ٲسۍ, تِم ٲسۍ نہ حجس یِوان, حجس ٲسۍ حظ یِوان, تِم حظ ٲسۍ حجس یِوان. اَمہِ پَتہٕ ٲسۍ تِم, اگر وٕچھو تِہُنٛد حج اوس سانہِ کھۄتہٕ زیادٕ ٹایٹ حج آسان, یَتھ أسۍ وَنو. تِمن اَندر اوس اکھ رٮ۪واجا اکھ, تِم ٲسۍ دَپان أسۍ کرو حج, أسۍ کرو طواف, أسۍ کرو اُریان طواف, أسۍ لاگو, أسۍ کرو نہٕ لِباسس منٛزٕے طواف کینٛہہ. دَپہو کیازِ؟ تُہۍ وٕچھو تِم کیازِ ٲسۍ اَسہِ برونٛٹھ, مگر شریعتن مون نہٕ سُہ برونٛٹھ آسُن, شریعتن أنۍ کٔر تَتھ اَندر سُدھار. دَپہوکھ تُہۍ کیازِ چھِو یہِ اُریان طواف کران؟ تِم ٲسۍ دَپان یِم چھِ اَسہِ تِم پَلو یِمن یِم أسۍ گۄناہگار پَلو چھِ, یَتھ أسۍ وَنو. یِم پَلو لٲگِتھ ہٮ۪کَن اَسہِ گۄناہ آسَن اَسہِ گٔمٕتۍ, یا یِم پَلو آسَن اَسہِ پاکیٖزٕ تہٕ حلال. أسۍ ہٮ۪کو نہٕ یِم مِلاوٹی پَلو پَلوو ہٕنٛدِ طوافہٕ سۭتۍ بیت اللہٕچ حقارت کٔرِتھ, اِسلیے أسۍ ہسا کَرو اُریان طواف. گوٚو اَکھ پہلوٗ اوس تِہُنٛد سونٛچنُک سانہِ کھۄتہٕ برونٛٹھ, کہِ یِم زَن یِم گلیٖز پَلو یا حرام پَلو یا گۄناہگار پَلو چھِ یِم لٲگِتھ ہٮ۪کو نہٕ أسۍ کعبت اللہ برونٛٹھ کُن گٔژھِتھ, اَمہِ انداز ٲسۍ أسۍ برونٛٹھ کِنہٕ نہ. مگر رۄبَن فرمو تِمن نہ, رسول اکرم سٕنٛز حدیٖث مُبارکَس منٛز تِمو فرمو ولا یحجن بعد العام اُریان, أزکہِ بعد کَرِ نہٕ وۄنۍ کانٛہہ اُریان تہِ یَتھ کعبت اللہ سوال. اگر تُہۍ دَپان چھِو گۄناہگار پَلو چھِ کَڑٕنۍ, کٔڑِو, مگر تَتھ بدلہٕ لٲگِو تیٚلہِ احرام چہِ زٕ ژادر, یہِ آو مردن خٲطرٕ حُکُم دِنہٕ. مگر سوال چھُ پٲدٕ سَپدان, مشرقیٖن مکہ تہِ ٲسۍ حجس یِوان, تِہنٛز طلبیا آسہِ تۄہہِ بوٗزمُت لبیک اللہُم لبیک لبیک لا شریٖک لک لبیک, اوٚتام ٲسۍ تِم تہِ پَران.
أتي أسمعنا إلا شريكاً تملكه أنت وما ملك سو حج پر فون کرن وول چھو بوزمو دیم دوب تہر سو کھل جو کتا بوزمو چھو آز تیم اسنا تایت پر مستال بیا لبائک اللہم لبائک تیم اسنا تایت اندر پر مستال لبائک اللہ شریک لکا لبائک مگر سوچ تھنس مشرکین مکن ہن تیمو کیا تھو آت سوچ بیان إلا شريكاً تملكه أنت وما ملك يأس مشركين مكة إضافي طور پارا آز وچو سانين رغن رغن منزدية بسيت اگر نتی آسيا تلي آساب نستعد پر فون کران تهر خل جو زيت بكر سنس قبر پر تلي آساب نستعد کران کی اوه ایکی نتن چو راب فرمان يا أيها الذين آمنوا با ایمانو انما المشركون نجسون مشرك شو محض مردار فلا يقرب المسجد الحرام بعد عامهم هذا يمي وري بعد غسو نو مشرک مسجد حرام اس نزدیک یو اس اس منا ہے ادی چھ تیم وتھان تیم چھن دیوا شرکی کرن چھنا اس منا یہ رب سند قران تیم ڈیوٹی تیم وتھن نو رب تل بعد لوکن تا ڈیوٹی کھد رب فرماوا مومنن تو چھ ڈیوٹی یہ نام مشرک یت کعبۃ اللہ اس نزدیک گچھ توی چھ تم کھڑا تت نسن بیت تم چھونا حاجی شرک حاجی حرام چھا ونا اگر نہ تم وطن اللہ تعالی تل بدل جماعت اس یم دی آسن ونا شرک تا حرام یا جو رب سن حکم قرآن کریم اس ام بعد حدیث مبارک اس مسی بیان کران رسول اکرم صلی اللہ علیہ وسلم الا لا یحجن بعد العام مشرک بس حاج گو مشرکن خاطر ون باند اس کے بعد نہ تم حاج کرو کیا فائدہ دی حج مشرکس تا سوچو ساری مشرکس کیا فائدہ دی حج امی شو بہت ہے سنو نغمو چھ بنا نہ تو لما چھ بس امی آہی تے بنا امی شو توحید کو نغم ذہن نشین کرن خاطر یہ حج کرنا ہو نہیں ہوا تو وہ شو گائر دراو لبیک اللہم لبیک لبیک نا ساری ونیو لا شریک لک لبیک پتہ یہ دراو پکان چھ وات وات پرنام نہ یہ پتہ یہ واتان کعبۃ اللہ پتہ یہ واتان منا پتہ مزدلفہ پتہ عرفات پتہ واپس امس آسان یہ ون نہ یوان ساس ونان کیا لبیک لا شریک لک لبیک من کیا فائدہ چھ مشرک ساج کا تو چھ ساری کھت بوڑ بار دوک تم تربیت کرن ول دیوان ہج صبن یم تمن ونان روانگن حج کچا تلو ال حج کچا تلو مگر گوڑ چھکن ساری فہرست یہ ونان واللہ چھس بہ سنسیرلی عرض کران اگر ونی چھس نہ شرک تراونس پر برابری مگسن حجس چلو یہن دی ونس بہ یم تات مز گناہ تم میں تکیاز علا کل حال چھ یہ پانس دوکھ دیو قرآن کریمن کو تکیاز چھو یہ کرنے سے گناہ کران ایسی چھنے یہ مسئلہ کی حج سب یا مسات حجز گو پتلی مشرک آسی مزگا چھ حجز آئی مسئلہ چھو یہ کی چھو گناہ سندر پانے تھی مبتلا گا سان یلی ایسی مس تماشی وچھو ایسی گناہ سندر مبتلا کرا توی ونیو امس کیا گناہ چھو گا سان ببن توی آخ انسان چاو مسجد میں سنجو میں تو ایسو بائی سمجھ میں ایک آتھ ویوٹ وانے وہیں سنیو سمجھو مسجد صاحب آخ انسان امس چھو ہیر پیڑ بونتام نجاست بیرت یلی مسجد نشا ایسی نبرکن یہ دبیو باس مسجد تو کیا ونیو امس تو کیا ونیو امس اگر یہ صاحب تو ایو چھو استماش گوڑ ونیو میں یہ چھا گناہگار ہم نے جواب چھا گناہگار کن نا یا بنی آدم خذو زینتکم عند کل با ایمان اس کیا آمد وانے بنی آدم اس کیا آمد وانے مسجد آتا کیا کرک زینت کر اختیار زینت چاہیو ہے کی گیسے بیت الخلا تک نجاست مہتی پانس اگر مہتن تو مسجد آب اچھا گناہ گار کن ثواب گار ونیل سے مس تماشی وچک سچ کا گناہ گار کن ثواب گار یہی کیا گو یہ مشرک چھو پانے تی گناہ گار یہ چھو چیت میں تماشی وچن والن تی بناوان گناہ گار یہ مسئلہ چھو فقہی مسئلہ کہ پلوس چھ غلاظت لور نجاست لور تو اسائی مسجد سمجھی زیو بکیا چھوز بنا تو یہ مسئلہ چھو ایمانی مسئلہ یوس رب کائناتن قرآن کریم اس اندر بیان کو کہ اگر شرک ہیت ہو سی
شرک سۭتۍ اوس یِنا مسجد حرامس نزدیٖک اکھ آو أمِس منع کرنہٕ بیٚیہِ آو مومِنس تہِ ذِمہٕ دٲری تراونہٕ ژٕ روٗزِ خبردار یِنہٕ اور یی ژےٚ چھے ڈیوٹی تَوے کوٚرُم تتھ عرض کیاہ أمِس نفرس ییٚلہِ تۄہہِ یہِ وَنیو أمِس آسہِ نہ غلاظت ہیرِ پٮ۪ٹھ بۄن تام بٔرِتھ پتہٕ وَنیو تۄہہِ اسا بہٕ اَژے نہٕ مسجِد منٛز کیٚنٛہہ یِم گۄناہ چھی تِم گٔے ژےٚ تُہۍ کیاہ ؤنِو أمِس جواب کیاہ حظ ؤنِوُس دٔپِوُس نہ ٲش کٔرِتھ مےٚ تہِ کٔر سۄے کَتھ بہٕ تہِ اوسُس یی عرض کران اَوے کِنیتھ یہِ چھُ بہٕ کرٕ ہا أمِس عرض ساروی کھۄتہٕ بٔڑ بارٕ ٹرینِنٛگ کرنہٕ خٲطرٕ ژٕ یُس أتۍ نِوان چھِ سۄ چھِ توحیٖدٕچ ٹرینِنٛگ اگر ژٕ گۄڈے تتھ خٲطرٕ اقدامات تُلکھ ذہن تیار کرکھ توحیٖدس منٛز چھُنہٕ تۄرٕ کوٚرمُت اسہِ تہِ کیٚنٛہہ کمال کوٚرمُت کیٚنٛہہ یہِ چھُ واریاہ محنت ضروٗرت مگر وۄنۍ ییٚلہِ آسہِ امیٖر وتہِ ہُنٛد سالِک بہٕ ہسا چھُس توحیٖد چہِ وتہِ خٲطرٕ تیار بہٕ ہسا چھُس ذہن ہسا چھُ میون امہِ خٲطرٕ تیار یِہے چھَس گۄڈنِچ ایٖمٲنی تیٲری یۄس حٲج صٲبس کرٕنۍ دوٚیِم تیٲری یۄس أمِس کرٕنۍ چھِ سُہ گوٚژھ عملہِ صالح رٕژٕ عملہٕ کیازِ رٕژا أسۍ کیازِ أمِس وَنان رٕژ عملہٕ حج چھُ دیٖنہِ اسلامُک کیاہ چھُ گٔژھِم حظ رُکُن پٲنٛژِم رُکُن ظٲہِر کَتھ چھِ اَسہِ یہِ ترتیٖب چھِ حالانٛکہِ بعض رِوایتَن اَندَر چھِ ژوٗرمِس نمبرَس پٮ۪ٹھ چلو ٹھیٖک چھُ ژوٗرِم یا پٲنٛژِم وۄنۍ اگر أسۍ وٕچھو قریٖب قریٖب اِجمٲعی طور چھُ یہِ پٲنٛژمِس نمبرَس تِکیٛازِ تَتھ چھِ پَنٕنۍ وجوٗہات پٲنٛژمِس نمبرَس پٮ۪ٹھ آسنَس کلمہٕ چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس لازِم چھِ حظ نٮ۪ماز تہِ یِتھَے پٲٹھۍ روزٕ چھُ تَتھ خٲطرٕ چھُ تکلیٖفہٕ والٮ۪ن کفارٕ جٲیِز یُس نہ تَمہِ قٕسمُک تکلیٖف زکات چھِ مالدارَس فرض حج چھِ مالدار آسُن پَتہٕ أکِس اِنسان سٕنٛز جِسمٲنی اِستعداد تہِ آسُن لازِم اَدٕ گژھِ أمِس پٮ۪ٹھ خاتوٗنہِ خٲطرٕ محرم آسُن تہِ لازِم اَدٕ گژھِ تٔمِس پٮ۪ٹھ حج فرض تَوَے چھُ کٔژمِس نمبرَس پٮ۪ٹھ پٲنٛژمِس نمبرَس پٮ۪ٹھ یُس یہِ ترتیٖب یِمَن پانٛژَن نمبرَن ہٕنٛز یہِ چھا یوٗہی کِنہٕ اَتھ چھِ پَتہٕ کَنۍ کیٚنٛہہ حِکمَت جواب ؤنِو حظ اَتھ آسیٛا حِکمَت کِنہٕ نہ وۄنۍ اگر أسۍ یِمَن ژۄن نمبرَن نظر ترٛاوو کیٛاہ ہیٚکیٛاہ یہِ گٔژھِتھ حٲج صٲب کلمہٕ وَرٲے حجَس توحیٖدٕ وَرٲے آسیٛا بےٚ نٮ۪مٲز تہٕ یہِ نیرِ حجَس آسیٛا روزنٕے اِنکارَس تہٕ یہِ نیرِ حجَس آسیٛا زکات سٕے اِنکارَس تہٕ نیرِ حجَس تَوَے چھِ أسۍ أمِس وَنان ییٚلہِ ژٕ تیٲری کَرَکھ تُہۍ وٕچھو یہِ چھُ عام عوامَس منٛز تہِ چھِ یہِ کَتھ أمِس کٲنٛسہِ مُتعلِق چھُ بوزنہٕ یِوان فَلٲنۍ حظ درٛاو حجَس کیٚنٛہہ لُکھ چھِ دَپان ہَتہٕ حظ پٔزۍ پٲٹھۍ حظ سُہ تہِ حظ کیٛازِ چھِ لُکھ یہِ تعجُب کَران سُہ تہِ حظ کیٛازِ چھِ لُکھ یہِ تعجُب کَران یہِ چھُنہٕ کُنہِ جایہِ آسان دیٖنی مٲدانَس منٛز بہٕ چھُس نہٕ ییٚتہِ نَسَن کٲنٛسہِ زِندگی کٲنٛسہِ ہِنٛدِس بارَس منٛز فٲصلہٕ کَرنٕچ پُزِشَن منٛز یا نَتہٕ تہِ فٲصلہٕ کَرنٕچ کانٛہہ کَتھ کَران البتہ بہٕ چھُس شرعی احکامَن ہٕنٛز کَتھ کَران زَن یہِ ترتیٖب چھےٚ یہِ چھُ تقاضہٕ کَران کہِ یہِ گوٚژھ ژۄن رُکنَن پٮ۪ٹھ گۄڈٕ عمل پیرا آسُن اَمہِ پَتہٕ گوٚژھ یہِ کٔژمِم پٲنٛژمِس رُکنَس خٲطرٕ نیرُن اگر یہِ اَکھ اِنسان سَہل کامہِ خٲطرٕ تیارٕے آسہِ یہِ کَپٲرۍ یا اَمہِ برونٛٹھ یِم أمِس پٮ۪ٹھ عٲیِد گژھان چھِ بیٚیہِ اَمہِ کھۄتہٕ زیادٕ تاکیٖدی آسان چھِ ییٚلہِ یہِ زیادٕ تاکیٖدی ترٛاوِ تیٚلہِ کیٛاہ چھُ حسر أمۍ سُنٛد پَتہٕ زِندگی ہُنٛد اَکھ فریٖضہ اَنجام دیُن تَوَے چھُ ضٔروٗری عقلَن تہِ تَمہِ برونٛٹھ شرعن تہِ کہِ أمِس اِنسانَس گٔژھ عملہِ صالحٕچ آسٕنۍ کیٛاہ گٔژھٕس آسٕنۍ عملہِ صالحٕچ تیٲری ترٛیٚیِم چیٖز یُس زَن أمِس ذِمہٕ دٲری چھےٚ سُہ گوٚو زادِ حلال اِنَّ اللہ طیبٌ لا یقبلُ الا طیبا بے شک چھُ اللہ تعالیٰ پاک سُہ چھُ قبوٗلٕے کران صرف کیٛاہ تُہۍ ؤنِو مےٚ پانَے جواب اَکھ اِنسان چھُ حلالَس پٮ۪ٹھ کران اِکتِفا اَمہِ پَتہٕ چھَنہٕ پوٗرٕ عُمرِ أمِس تیٖژٕ رۄپیہِ سَمان یُتھ یہِ حج کَرِ بیٛاکھ اِنسان چھُ حرامَس پٮ۪ٹھ کران پرٛٮ۪تھ ؤری حج کُس چھُ تۄہہِ نِش برونٛٹھ گۄڈنیُک حظ کِنہٕ دوٚیِم کِتھ پٲٹھۍ أمۍ نے حجی کوٚر نہٕ ہُہ چھُ پرٛٮ۪تھ ؤری حج کران ہاں یہِ کَتھ پٮ۪ٹھ روٗد وۄنۍ یِمو بیٛاکھ اَکھ اِنسان أمۍ کوٚر پوٗرٕ عُمرِ حلالٕچ رۄپَے جمع کوٚرُن اَکھ حج کٔژ حج بیٛاکھ چھُ حرامَس پٮ۪ٹھ پرٛٮ۪تھ ؤری حج کران کُس چھُ بہتر اِنَّ اللہ طیبٌ لا یقبلُ الا طیبا بٔلکہِ تھٲیِو یاد
یوس انسان حلالس پہ آس پہ کوشش کہ بہ گھا حج بیت اللہ پتہ گھس طاقت حج انشاء اللہ یہ ربس نش حج صب بمقابل سو انسان اس حرامس پہ پریت وری گھ سما بازی پن حجو ستن تہ بنان گنا گو بازی انسان کرت تہ گسان گنا بازی انسان نہ کرن بنان عبادت گزار کات واضح رب دین اس رت سمجھن توفیق بیا ذمہ داری اس انسانس سہ گوس احکام حج سمجھ حج احکام سمجھ مے کور اوتام تہ عرض یہ امام نووی رحمۃ اللہ علیہ فرام فرمان بہ پر تہذ عبارت تم فرمان ویجب علیہ اذا اراد الحج الہ انسان حج کے اراد چھ کرا یسان جو بکرا حج تمس پہ چھ واجب گسان لازم گسان فرض گسان ان یتعلم کیفیت الحج سہچ حج کیفیت امی طریقہ کار کر کیا اگر تھی وچو ازک حج تہ گو تاج ہاں اکس حج صاحب آو ون دس یہ غلطی گئی ات دین دم دون اد کھمو کوکرا گر انشاء اللہ مرت یعنی ام سمجھ گر کوکر مارن گو دم دن اکثر لوکن ہند یم سات حج حالات وچان اچ پیوان یاد حضرت ابن عباس رضی اللہ تعالی عنہ کلام فرمو الرکب کثیر والحاج قلیل حضرت عبداللہ بن عباس رضی اللہ تعالی عنہ کر اس تم کز وری گئی تم کس وری گئی سدہ شیت وری کھت زائد وری گئی نا آج سدہ شیت ارتر ابت فرماوان تم ات موقع پہ یل تم اکس حجس اندر فرمو الرکب کثیر مسافر واریہ والحاج قلیل حج کم ون یل آز یت زمانس من وچان نا بازی سوچان ہے یوز گئی ژتجی لچھ یوز گئی پنژہ لچھ تو ات کیا چھ یہ کھانا دعا قبول گسان بازی یہ تہ سمجھان ون تم فرمان تم دور مسافر واریہ حج کم کر تو تہ آز پانے انداز آز کتنس آسو کڑا یہ حج کم گھنک اخ وجہ چھ کہ آج مین حج احکام حج سمجھان ہچان تو بیس صحیح کرن کوشش کران اس گھ پتہ آس کہ حجس احکام ترے قسم یت پہ بہت نماز ہز مثال نماز من کی غلطی تم اگر تم گئی حجی مکلو نماز مکلے کی غلطی تم اگر تم گئی ات سجدے سہو کی غلطی تم اگر تم گئی کہین پرواہ گھس نا گھن ون گئی پرواہ حج بیت اللہ تہ صورت حال کی غلطی تم اگر تم گئی حج مکلو کی غلطی تم اگر تم گئی امس انسانس دین دم بطور جرمان جانور کرن ذبح مان تو حج سجد سہو جانور ذبح کرت تم سن ماز غریبن اندر تقسیم کرن یہ گو حج سجد صاحب یاد تیزو نماز ہند سجد صاحب نا کان دپ تت گھس مے نماز من غلطی تو مجھے جانور مار نا نماز ہند بس وان حج صاحب تو تریم چیز زن حج کے احکام تم تم غلطی یم اگر غلطی گسان تم غلطی گھن گھن کی ون اگر گئی پرواہ یم چیز حج صاحب زان ضرورت مگر بازی کی لوگ تم یہ سمجھ دو تم حج کر دوبار یت بنیاد پہ کہ تم سو غلطی گمت آسان یت نا پرواہ اس کھینو سوس حج تو ٹھیک مگر تمو دوبار نمت حج کرت کیوز اس گو فلن غلط ون حج تم یم زن تیوت حج کران اگر نا بہ ون سہ باطل آسان گمت حج مگر کم از کم تات حجس من یہ دلیل آسان گمس کہ تات واریہ جرمانہ آسان کھت مت واریہ جانور ذبح کرن آسان تات جرمانہ بنیومت مگر تمو نا تم جرمانہ آسان ادا کرمت یہ نماز ہز بش آسان گمس سجد صاحب آسان واریہ تراؤن اس لیے ضرورت امس حج صاحب سنس کہ یہ سمجھا یم احکام حج کیا امی عبادت پہلو کیا تو تم عبادت کن پہلو پہ پتہ اترنچ کر کوشش
پونٛژِم ذِمہٕ دٲری یۄس أمِس حٲج صٲبَس تیٲری ہِنٛدِس بارَس منٛز چھےٚ، احکام چھِ اِنشاءاللہ مۄختصر، وۄنۍ گوٚو یِم زَن اَکھ برونٛٹھ ٲسۍ تِم ٲسۍ زیادٕ تھوڑا تفصیٖل. سُہ چھُ أمِس ذہن تیار کَرُن شعائر اللہن ہٕنٛدِ احترامُک. یِتھ پٲٹھۍ أسۍ ییٚمہِ ساتہٕ مسجِد شریٖفَس اَنٛدر یِوان چھِ، اَکھ پہلوٗ چھُ أسۍ کۄس نٮ۪ماز پَرو، أسۍ کیٛاہ ذِکِر کَرو، أسۍ کَم دُعا کَرو، أسۍ کُس دروٗد پَرو وغیرہ وغیرہ. بیٛاکھ اَکھ مسلہٕ چھُ، اَکھ عبادت چھِ اَتھ سۭتۍ وابستہٕ سون مسجِد یِنَس اَنٛدر، سُہ گوٚو شعائر اللہن ہُنٛد تعظیٖم. شعائر اللہ گٔے اللہ تعالیٰ سٕنٛدِ دیٖنٕکۍ نِشانہٕ. بہٕ دِمہٕ یِتھ پٲٹھۍ مِثال، أسۍ چھِ عام پٲٹھۍ وَنان مٲلِس ماجہِ ہٕنٛز ہَسا گژھِ اولاد گژھن کَرٕنۍ مٲلِس ماجہِ ہٕنٛز کیٛاہ فرمانبردٲری. ییٚمہِ ساتہٕ أسۍ لیکھان چھِ یہِ مضموٗن وجوٗہُ بِرِّ الوالِدین، یعنی مٲلِس ماجہِ ہُنٛد کِتھ پٲٹھۍ کَرو أسۍ یہِ حظ تِہُنٛد مطلب حق ادایگی یا تِہُنٛد سۭتۍ کِتھ پٲٹھۍ کَرو رُت سلوٗک، گۄڈٕنٮ۪تھ چھُ اَتھ اَنٛدر یِوان لیکھنہٕ مٲلِس ماجہِ ہُنٛد کٔرِو سا احترام. کیٛاہ کٔرِو؟ احترام. یِتھٕے پٲٹھۍ چھِ أمِس حٲجی صٲبَس ذِمہٕ، چوٗنٛکہِ أمِس چھِ دیٖنہِ اِسلامٕکۍ کیٚنٛہہ تِم شعایِر وٕچھِنۍ، تِم نِشانات تہٕ نموٗنہٕ وٕچھِنۍ یِم نہٕ أمۍ وٕنِس تامَتھ برونٛٹھ کَنٮ۪تھ وٕچھمٕتۍ چھِ آسان. وۄنۍ اگر وٕچھمٕتۍ تہِ آسَن مگر گَرِ چھِس نہٕ تِم مُیَسَر، أمِس چھُ تَتھ خٲطرٕ ییٚمہِ ساتہٕ یہِ زِیارَتَس پٮ۪ٹھ گوٚو پَتہٕ چھِ أمِس تِم برونٛٹھ کَنٮ۪تھ آسان، تَتہِ نَسَن چھُ أمِس تِہُنٛد احترام آسان بَجان. اگر أسۍ وَنو تِم عجوٗبا تۄہہِ یِم زَن حُجاج بیت اللہَن ہٕنٛدۍ اَسہِ تہِ پنٛنیو وٕچھو وٕچھمٕتۍ چھِ، تیٚلہِ چھُ بَڑٕ اَفسوٗس گژھان اِنسان. کیٛاہ احرام کِس حالتَس اَنٛدر گوٚژھا اَکھ اِنسان لَڑٲے تہٕ لٮ۪کہٕ ژارُن؟ کیٛاہ احرام کِس حالتَس اَنٛدر گوٚژھا اَکھ اِنسان گُستٲخی ہِنٛدۍ حالات کَرُن پٲدٕ، بٔلکہِ مسجِدَن اَنٛدر شور، لَڑایہِ، جَگڑٕ کَرُن؟ مطلب کانٛہہ اِنسان چھُنہٕ وللہ مطلب یہِ سَمجھ ذہن قبوٗل کَران أکِس اِنسانَس کہِ عام مسجِدِ ہُنٛد یا عام دیٖنہٕ کٮ۪ن نِشاناتَن ہُنٛد کیٛاہ ہٮ۪کو سُہ مطلب گُستٲخی سوٗنٛچِتھ یۄس زَن حُجاجَن ہٕنٛدِ طرفہٕ یِمَن مُقدساتَن ہٕنٛز تَتہِ نظرِ گژھان چھُ. بیٚیہِ چھُنہٕ ٹَسے مَسٕے اِنسان گژھان، زَن چھِ یہِ گَرِ آسان درٛاو. تۄہہِ چھُو بوٗزمٕتۍ تِم کَلام آسان تۄہہِ بوٗزمٕتۍ، بعض کَلام چھِ پَتہٕ نقٕل کَرٕنۍ تہِ اِنسانَس ناپَسنٛد گژھان، دَپان کٔمۍ تام حٲج دوٚپ پنٛنِس ساتھِس دوٚپنَس ہے أسۍ ہا آیے یور مگر مےٚ باسان بَمبَے چھِ اَمہِ کھۄتہٕ واریاہ ٹھیٖک. یُس یہِ بَمبَے أمۍ تعریٖف کٔرۍ اَمہِ کھۄتہٕ چھِ یہِ واریاہ ٹھیٖک. اگر یہِ ظٲہِر مطلب سٹرٛکچَرَن ہٕنٛز فیسَلٹِیَن ہٕنٛز کَتھ کَران چھُ، یہِ چھِ اَکھ دٔلیٖل، مگر کیٛاہ تقدُسُک یُس زَن خیال چھُ سُہ چھا أمِس اِجازت یہِ دِوان وَننَس؟ رۄب فرمان سوٗرت الحجَس منٛز، بیٚیہِ وٕچھو عجوٗبا یہِ آیت تہِ چھِ سوٗرت الحجَس منٛز، ذٰلِكَ وَمَن يُعَظِّمْ شَعَائِرَ اللّٰهِ فَإِنَّهَا مِن تَقْوَى الْقُلُوبِ. خبردار یُس اللہ تعالیٰ سٕنٛدٮ۪ن نِشاناتَن ہُنٛد تعظیٖم چھُ کَران، تعظیٖم کیٛاہ حظ گوٚو؟ احترام، اِکرام چھُ کَران. فَإِنَّهَا مِن تَقْوَى الْقُلُوبِ، یہِ چھِ تٔمۍ سٕنٛدِ دِل کہِ پرہیزگٲری ہٕنٛز نِشٲنی. اَکھ جماعت چھِ اَسہِ، تِم چھِ پرٛٮ۪تھ کُنہِ آسان فاش دِوان، تِمن گژھِ کیٚنٛہہ کُنہِ جایہِ میلُن یہِ ژھایہِ ہوٚل پَہن یا سَبٕز پَہن یا کرٛہُن لوگ فاج. مگر بیٛاکھ جماعت چھےٚ، تِمن نِشَن چھُ مسجِد تہٕ پَنُن مکان ہِوے چھِ کَتھا، نعوذ باللہ. تِمن نِشَن چھُ عرفہ تہٕ مُزدلِفہ تہٕ باقٕے یِم زَن کھیلن ہٕنٛدۍ مٲدان چھِ ہِشی کَتھا. یہِ دٔلیٖل چھَنہٕ ہاشا وکاللہ. أمِس اِنسانَس چھُ ذہن کَرُن تیار، تَوَے چھِ أمِس حٲجی صٲبَس پٮ۪ٹھ واریاہ ذِمہٕ دٲری عٲیِد گژھان، أمِس گٔژھ نہٕ گُستٲخی گژھٕنۍ. تُہۍ چھُو واریاہ لوٗکھ چھِ وَنان ییٚلہِ کٲنٛسہِ حٲجِس، حالانکہِ یہِ چھُنہٕ شاید وَنُن صحیح کیٚنٛہہ، ییٚلہِ کٲنٛسہِ کیٚنٛہہ اَتھ سَفرَس منٛز کیٚنٛہہ مَسلہٕ تیُتھ گژھان پَتہٕ چھِ دَپان خبر کَتٮ۪تھ آسٮ۪س قدم ڈولمُت، چھِنا وَنان حظ. مگر فِلحال چھُس بہٕ یِہَن وَنان کہِ آ، یہِ چھُ گژھان کہِ بعضے چھُ أکِس اِنسانَس قدم ڈَلان، بعضے چھُ أکِس اِنسانَس سونٛچ ڈَلان، زبان ڈَلان. کیٛاہ فرماوان عمر رضی اللہ تعالیٰ عنہ اَتھ بارَس منٛز؟ فرماوان لَأَن أُخْطِئَ سَبْعِینَ خَطِیئَةً فِی غَیْرِ مَکَّة، اگر مکہ نٮ۪بر بہٕ کَرٕ 70 گۄناہ کُنہِ جایہِ، کٔژ گۄناہ؟ کٔژ حظ؟ 70 گۄناہ. کَتہِ نٮ۪بر؟ مکہ نٮ۪بر. اَخَفُ عِنْدِی مِنْ أَن أُخْطِئَ خَطِیئَةً فِی الْحَرَم،
یہ ہسا چھ مے سہل باسان امہ کھوت کہ بہ کیا کر حرمس اندر آخ غلطی تو آخ گناہ امیک دویم مانا کیا چھ دویم مانا چھ یہ کہ بہ ہسا چھ سمجھان اگر آخ غلطی مے حرمس مز گژھہ یہ چھس بہ سمجھان حرم نبر گمچن ستھو غلطیو کھوت زیادہ شدید اچھا وہ ام سات اسی آیت کریمہ وچھان چھ وَمَنْ يُرِدْ فِيهِ بِإِلْحَادٍ بِظُلْمٍ نُزِقْهُ مِنْ عَذَابٍ عَلِيمٍ اذا سورة الحج اسمزی آیت کریمہ تھی فرمان یوس اللہ تعالیٰ فرمان یوس آخ اراد چکران زیادتی کرنچ حد ڈالنچ ظلم کرنس حرمن اند نُزِقْهُ مِنْ عَذَابٍ عَلِيمٍ تمیز دمو ایس دردناخ عذاب آت آیت اس پیٹھن چھ علماء تشریح کران دم چھ فرماوان یلی آخ انسان کنجائی برائی ہند اراد چھو کرا اللہ تعالیٰ کیا فرماو فرشتہ فرماو چھو امیس میں لیکھیو یکو نا وانی اگر لیکھون تیل کیا کریو لیکھیو آخ ہو وانا اگر نکرون تیل لیکھیو اس آخ نیکی تی کیا جی ام کرن یکو نا مگر فرماوان یت آیت سندر چھو رب فرماوان یوس حرمس منز برائی ہند اراد یوت کرتی میں سسا دیمویس داگ تلون عذاب گو حرمین چھ تم جائی یہ تی کس انسان سند بر ارادہ چھ تم اس عذاب سوائق بناوا ون خوتا چھ کس انسان اس ہوشیار گس ہوشیار پکن ہوشیار بیون اگر یہ ایتھن آیاتن تو احادیث مبارکن بڑا اس نظر تھو مت آسا کیا اس لباو سو یور اس انسان احرام اس مز ہور اس بدل حالت اس مز یا اس نے باسنی یہ کیا چھو مسلمان تھی بچ جائے کہ یہ باسا یہ چھو آج سب سا صورت ہے آج نے نظری گا سا اس لئے ضرورت چھے کہ یہ متعیری کر ضرور یہ آج سب تاکہ تم سن جس یہ سفر چھو بین حج مبرور یہ بین سفر محمود رب دین ایسے روت کرنک دا ہوگی حج کیا حکا حجس چھ علماء اکرام و کرمی ترے قسم کت حس یم قسم چھ تقسیم بنیادی یم اعتبار کہ حجس سوچ کروا گوڑ عمرہ کننا اگر عمرہ کرنا آو تیل گو یہ آخ اگر کرنا آو تیل گو یہ بیا مگر یلی عمرہ کرنا یوان چھ آس سوچ تاک چھ اندرونی پاد بیز قسم اگر یہ عمرہ آت حجس سوچ رلاونا آو تیل گو یہ آخ اگر یہ امنش الگ زٹنا آو تیل گو یہ بیا یہ تبتن چھا جس ترے قسم بنا میں چھو باسا اگر ایم آئی تو یاد تھا جو تو آئی روز ہمیں چھوٹ رہی یاد یہ زن تو بوزان چھو کہ حج سسا چھ ترے قسم یہ مہاجی قسم چھو یہ میں اعتبار کہ اچھا عمرہ سوچ کن نا اگر بوان یہ تو یوت کہ اچھا عمرہ سوچ کن نا تیل کس قسم بنے یم یہ منیز یاد آئی سات عمرہ سوچ نت آسس نو عمرہ سوچ مگر آت چھو یت عمرہ سوچ آس حج تو عمرہ تا چھ بے از قسم گسا یہ عمرہ یہ کرن پتی سوچ یہ حج کرن یہ رلاو نیم سا دویم قسم چھو یہ عمرہ کرن پت یہ منز گیپ کرن کیہ دو پتی حج کرن گئی آت تی پانن کس قسم یم گئی زو ہوگو آخ زتا کس گئی یہ مئی چھ حج اکترے قسم اگر وہ تھوڑی حج اس اس کس بنا فرد اکس نفر اس نیز بنا فرد آج چھو بنا حج افراد کنی زون حج حج افراد وانی وچھو یلی عمرہ کری یدراو گیر دون میں چھو حج از گاسو مگر بکر وقت دا سوچ عمرہ عمرہ کر سوچی کر اس حج قرن چھ عربی اس مز بنا ہنگ اس ہنگ قرن ہنگ اس جانور اس کالا اس پر چھو ہمکل چھو آسان عادتاً زو قرین چھ ونا ساتھی اس ہنگا سنا ہنگا آسان سوئی ساتھی قرین چھ ونا ساتھی اس قرین ان المرء لا تسأل واسأل عن قرینه چھ عربی شعر اک دبا انسان اس متعلق ما اسو پرسان تم سے ساتھی اس متعلق اسو پرسان فقل قرین بالمقارن یقتدی تکیازی پرہت کان ساتھی چھ پنی ساتھی سوز اقتداء کر توجہ اس پرسان آزم ساتھ کاسون کونسون معلوم چھا سان کرو اس دبا اس کامن لوکن سچو واتن قران گو ملاون یلی می حج تو عمرہ ملو پانو اچونا حج کران بہ از قسم رودا زیاد
افراد گو سوری حج قران گو ال عمره او حج سوت ملاو وان چوب تریم قسم اس حج کتی رود اش ونان متعه گو فائد متا قل متا الدنيا قلیل تو فرمزن قران کریم چای تو فرمایو کہ دنیا ہو فائد چھو کام متا گو کام فائد تمتو گو فائد تلن تا یلی اس عمرہ کرو پت آسن واریا دو حجس تام منز چھو اس فائدہ تلن چونکہ وان چھن اس احرام اس منز اس وان آسان تو گندان احرام ورو یعنی اشن احرام چھ پابندی کی اشن فائد تلن ات فائد تلن شوانا تمتو اوائی شاعت حج اسوانا حج تمتو گواز وامی بازے ام پت یم سات اس وچان چھ یم اس یور حج کرن خطر گسان چھ سعودی عربیہ پور عالم پیٹ ینوال مسلمان چھ یہی تریم حج قسم کر یعنی اسے سے کرو سو حج ات عمرہ سوچ آئیس ام پت کرو سو حج تمو دایا واندرتی یوس عمرہ گوڑ کرن یی پت یہ حج تمنی شاعت دور وچھاو یشو گہری نیران کیا کرن خطر عمرہ کرنا پتہ لی واتان جو دور پتہ عمرہ کرنا پتہ میں سوارے ٹائم آسا یود کے حجی کا ایام جو واتا ام پتہ چھو پتہ حج کا نایام انمز حج انجام دیوا اتو اچھا چھو امسن جس حج اس منا حج تمت جو سوال کرو سر انشاءاللہ کرو استاد پر پوتس کا اللہ یہ کی اکثر علماء حضرائی تیچے یہای یہای حج تمت تو چھو افضل یا چیز اس میں سخت اختلاف گمت کہ رسول صلی اللہ علیہ وسلم کس عمرہ کو حج کر یا پھر چھو اتفاق کی تیمو کر عمرہ تا حج پات چھو اختلاف گو اوسا کران کن تمتو یعنی تیمو رلوا حج تو عمرہ اکوٹ کن تیمو کر یہ الگ الگ تات میں چھو اختلاف اکثر چھو تیتنس یاتی بیٹھن کی سوست تمتو تو یا پھر چھو تقریبا الحمدللہ سارے ہوند اتفاق کہ حج تمتو چھو افضل حج یزن اس وچان چھو آز آفا کی حج کران آفا کی ہو چھے استمن ونان امزن پور عالم پیٹھن واتن چھے سعودی عربی حجس خودری ازن پات تیری آسان چھے تات اندر چھے تری کامی یمان کرن چمن اندر چھے گوڑنیچ کم نام کاس دویم کم چھے موی زائد جسم پیٹ زائل کرو تریم کم چھے گسل کر یم چھے سنت چھے کامی اگر کونسی انسان سیمو منز کونی کامی ہن ضرور خاص کر نام کاسنچ تو موج زائد ازالہ کرنے ضرورت آئیسن ایشن کا لازم بھی اللہ یہ کی غسل کرن شوس مستحب تو سنت افضل تو ثواب تو بہتر یعنی ایم یکور ایم شن ایم پت کہ نماز یت اس ونو یہ چھ احرام چھ زرکس اللہ یہ کی اتبوشن یہ عادتن پران چھ وضو کرن با تحییت الوضو زرکس یا اگر ایم یہ وضو غسل کر مسجد منز پچاو یہ مسجد منز پرن تحیت المسجد زرکز تیم ہے کی پرد باقی وہ احرام اس خطر چن علاہد نماز کے مخصوص ات پر لوگ سمجھان چ احرام کی ہم ساتھ اس وچھو لباس تا چھو اس ونان لبست الاحرام لباس احرام اک لباس اس ونان عام بڑھتا تھی آسا کو احرام قدر چھو تیم صادر اس ونان تات عام بڑھن یہ آسا کو احرام مگر آج چھ اصلی ونان لبست الاحرام یا لباس احرام احرام چھ اصلی ونان نیت کرنس احرام گو حرام کرو یہ پیٹ اس ونان چھ تکبیر تحریم اللہ اکبر اس نماز خطرش کرن اس کرن تحریم یعنی حرام کرن اتا موس اس کھون چون جائز ونی اکو اس نماز لگیت کھیت اتا موس اس کلام کرن جائز ونی اکو اس کریت اوتام اس التفات جائے دیا یعنی اور یور وچن دچن کھوور پھیرون ما ایکو اس پھیرت یم چیز گئے اس حرام تا کوئی اشتات فنا تکبیر تحریم حرام کرنو تکبیر یت لباس اس شونا لباس احرام اصلی احرام شونا یلیس اللہم لبیکا عمر یعنی عمر ہش نیت کرنا سید یا حج نیت کرنا سید تاتمز داخل گئی تو چھ اصلی منا احرام اتی کرن سجن چھس حرام کران پانس پیٹ واریا کامی یم از گوڑ جائز آس ونچن ایسی ات احرام کس حالت اس مسلم جائز روزا یسی لباس چھ مس مردس خطر یم چھ یم از صادر یم تو وچان چھو یم چھ معروف یم نس سویت چھ آسان کین آس چھن یم اس انرس لاغن کین چاہے مطلب اتس منان چھ انڈر ویئر انڈر شرٹ یم ساری چھ مس کارن صرف یم زادر
یمن علاوہ یُس زن یہ پیٹھ لاگان بیلٹ یا پاؤچ تھوان سہ جائز تر خاطر اجازت دن آمت باقی گو یہ یی نو کی اگر کان انسان دپ کن وجہ کن بہ دمات بیاخ پٹ لاگ با ٹیب دمس وغیرہ سو نی نی کی خواتین خاطر کان احرام لباس سوائے لاگن تم سی لباس یُس زن شرح مطابق آس عام پہ سمجھن یوان کی تم ہسا لاگن سفید لباس یُس زن کان ضروری چھن اگر بدل کان رنگ تم تمن جائز تم ہیکن تم لباس لگت سوائے یہ کہ سہ گوس آسن شرعی لباس ام پہ یم سات رخصت کران حجاج بیت اللہ عازمین حج پنن گرکن ات من کی مسائل کی وچھ تھی تم تم کال گیون لاگ گیون والے گھر بانڈ لاگ گو یہ طوفان مصیبت کرن کیا حج بیت اللہ شروع کم سی کر تہ بوزمت یہ معلومات امی کن بس یہ الگ دلیل گیون ول رات صبح نجس بیاکھ جماعت تم مستورات انا ون پتہ تم مستورات ون ون درامت اوور ایئرپورٹ درامت وت وت چلان ہو سہ مشرقین مکہ بروٹ کر سہ شور شرابہ کعبۃ اللہ نش شرن کران صرف وف کر تالیہ بجاوان شور شرابہ تات کرو وما کان صلاتهم عند البیت مکاء و تصدیہ ربن فرمایو سورۃ التوبہ مزی یمن مشرقین مکن ہز کیا عبادت تم کعبہ شریف نش آ شرنے کران تو بیت صرف وف کر اس نیوز لوگ سہ گھر پہ شروع کر بیاکھ وبا ات اندر مے ون اگر ام کس تفصیل من مے ون من اخ گھنٹ مے پتہ اس پوت واتا بیاکھ وبا ات من سہ گو یم سات رخصت کران غیر محارم ستھ معانق نال موت مضافہ دپان بے ہے ٹھے اس کم وپر ٹھیک مے تپر سمجھ شریعت اسلامیہ اگر یہ دین حکم اس حج آز ٹیمپریچر سارے پتہ آز کتا تھی کتا پانچ پانچتی ہور ہور ٹھیک ون یل پانچتی ہور ہور گا ژتجی ہن دہن خاطر بیت گا ریگستانس مز امس پریت جائے ایئر کنڈیشن پت وت پکان امس ات مز مشکلات یہ کیا گا یہ گرک یہ ساری قالین والین ترویت گا تور سیکہ پہ بہن خاطر کیا گا یہ کت تحت گا رب سندس رضا ربن دب بین چھے ژے بین پتر بین چھن بین اس دان ہور گا بہ سیکہ پہ گا بہن خاطر مگر یہ دین مانے نا کھین ماس موج مون ماس تر ماس موج نز مے ونو جواب کن چھ پوپ ٹھیک یہ مالز وجہ مگر پتر پوپ ماس تر پوپ مام تر پوپ یہ پپہ ہندس فہرستس مز اس کیا پن دینا اتنس گڑا بہت بیس یہ کان عام کتھا کی یہ حرام کت حرام شراب حرام زہار حرام اتھے پٹھن غیر محرم یمن سی اتواس کرون حرام یمن سی معانقہ موج رٹ نیچوس نال مت ٹھیک یہ انڈرسٹوڈ ٹھیک یہ موج ٹھیک محارم مگر ماستر بین پتر بین مامتر بین پوفتر کی تم تم ام تہ نبر ام پہ دپان ہے یہ کیا اس کس وپر تیل یہ دنیا من وپرا اگر اس تام تھو پتہ کیا تمک نتائج نیران معاشرس من تم تھی وچ اس لیے شرح شرح سانو مل ژارو تو گڈ جہالت مل ژار ام سی سہ بدلان مہربانی کرت کر یہ عازم حج یہ کر پن سفر محمود پاکیز اتوار ستھ شروع نہ کہ ناپاک اس ام سات امس کھا وپر بروٹ کن دپس تہ اس محترم مکرم مگر شریعت عیسن بس تر یور نیر تن کر اور تن کر یہ تھی پان زان رب کن سارے اصل ادار ام پہ سفر سفر رخصت یتھ رخصت
رخصتس خاطر دعا بہ کر عرض زن حج بیت اللہ مختلف مقامات تر خاطر اذکار واریہ دعا لکچہ کتاب سعودی عربیہ تقسیم کران پریت کن زبان مز اردوس مز انگلش مز عربی مز تر مز تم اذکار موجود اس پز یور وت گن سہ کتاب رٹن اگر یہ میسر گھس سہ ٹھیک گڈن سہ ہلکہ لکٹ سہ ہو پنس پاؤچس مز نمبر زہ سہل تر مز پیچیدہ بیانات نمبر ترے سہ مختصر تر پہ طویل دلیل نمبر ٹور سہ صحیح ترین تحقیق کرت تمہ پتہ پتہ مزید زیادہ انسانس تشنگی روزان اوے کنت بہتر سہ کتاب رٹن یم زن تمک اذکار دعا وغیرہ تم تہ پہ اخ انسان یم سات رخصت گسان اخ انسان امس کیا دعا ون امس ون استودعکم اللہ الذی لا تضیع ودائعہ چلو اگر نہ عربی مز یاد کشرس مز تہ امیک معنی اگر اس بوزو اس تہ اللہ تعالیٰ ہس حوالہ کران یس حوالہ کورمت راوان چھن ضائع چھن گسان یت پٹھ عام پہ یت وچا پنس معاشرس مز یل کان نیران چھ دپان چھس نیر کس حوالہ عجوبہ چھ یہ اگر دپوس حجس تہ نیر دستگیرس حوالہ تمس پارن لبیک اللہم لبیک لبیک توحید تران پارن یت ون مگر امہ دہ تنوس دستگیر سہ ون بی ہمن بہو تھی مخدوم صبس حوالہ یہ کیا رخصت آج توحید کس مسافرس چھ شوبان یہ رخصت تمس شب تھپ کر بہن ات یل تمس ون تمس پزنا ون ہے تہے مے لوگ مینس حجس یتی ڈاکہ تراؤن یل تھی زیدس تو بکرس لگو حوالہ کر استا وچو حدیث مبارک استودعکم اللہ یل تھی وچو یل تھی ون نا کنس دپس ہے نا دپس اللہ تعالیٰ سوال دپس تو گو کٹ الحمد للہ تیوت کٹ آسن کس اس حدیث مبارکس پہ آس استودعکم اللہ کیا دعا ہچنا حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم استودعکم اللہ بہس تھی کر حوالہ کمس اللہ اللہ تعالیٰ الذی لا تضیع ودائعہ یس حوالہ کورمت ضائع چھ گا امی مطلب گو اللہ تعالیٰ حوالہ کرن کم ہچن کم ہچن رسول اللہ صلی اللہ علیہ وسلم بیچن ست یہ کہ سہ گھس نا ضائع مفہوم مخالفت مز اس تس علاوہ آو کنس حوالہ کر سہ گو ون یل اخ انسان سفرس خاطر دراؤ یل سواری پہ کھوت ام پتہ امس دعا یہ سفر پر اچھا کی لوکو تھومت یاد یل گھر درائے پوت نظر کرن نادرس دپا اخ حاج صبح دراؤ سری نگر امہ پتہ اس واریہ تر نبر کن دس ون ون لگ تھوڑا ٹائم وہ اچو تام دے اور نظر کریں تو واپس کت آس بہ یہ مانا واپس اچن یہ تم خرافات جہالت مے تہ عرض کور گوڈ اس یت پٹ تہ اگر تھی وچو کنس مطلب کان شخص زن دراؤ گھر ون زن اس امس کی مجبوری ون اس اگر امس نا دم ہے یپر حس یور وتان بیاکھ جمع ہے کیا حض رو تے گو غلط کیا گو غلط امس پتہ آلو کر نا دن کیا حض ہے وہ طوفان یہ تم نہو ست ہمو ترائے ان دپان اس ست واسطہ مگر اس روٹ یہ سوری پانس مز رب دین اسمو نہو ستو نشن نجات امہ پتہ گھس یہ دعا یہ سفر پرن اللہ اکبر اللہ اکبر اللہ اکبر سواری پہ سبحان الذی سخر لنا هذا وما کنا له مقرنین وانا الی ربنا لمنقلبون اللهم انا نسالک فی سفرنا هذا البر والتقوى یزن طویل دعا چو یم دعا گو سا انسان ات کتاب اندر وچھن دو پارو امہ پتہ گئی اس نیت نیت یم سات یہ کری یہ کمش کر حج چھس کن عمرہ حج عمرہ حج مگر یہ نیت کرن علماء ونان یہ سا بہتر یل یہ ام سن گڈن چھ نیت کرن اصلی میقاتس پہ میقات چھ تم جائے تم حدود یم زن پتہ ات پہ انسان ون عمرہ مز یا حجس مز داخل گو ام پتہ چھ جہازس اندر تمیک اعلان کرنے یوا ون اخ انسان اگر تمہ بروٹ گو تو نیت اسن کرم تمس پہ جرمانہ عائد گسان گو لازم امس گھس میقاتس پہ نیت اگر اس وٹ تھو
بہ ون فی الحال یی پتہ ہیٚکِو تُہۍ اتھ تہِ نظر دِتھ مےٚ گوٚژھ نہ باسُن مےٚ چھُ کم برونٛٹھ کَنہِ یہِ چھُ یِہوے حجُک طٔریٖقہٕ مۄختصر پٲٹھۍ اِنشاء اللہ مُفیٖد پٲٹھۍ مۄختصر پٲٹھۍ تہٕ مگر فی الحال تھٲیِو تُہۍ مےٚ کُنتھ دیو یوٚتامَتھ اوس نہٕ یہِ بٲگراوُن تہٕ رٔکھۍ تو تام تھٲیِو تام ماجا اللہ علیہ رجولن من قلبی نہِ فی جاو فی اللہ تعالیٰ ہن چھِنہٕ کٲنٛسہِ اِنسانَس زٕ دِل تھٲیمٕتۍ سیٖنَس منٛز اَکہِ سۭتۍ پَرِ تہٕ بیٚکہِ سۭتۍ بوزِ میون تہٕ بہٕ اوسُس عرض کَران کہِ یُس زَن یہِ نیت چھِ أمِس آسان نیت چھِ أمِس کَرٕنۍ میٖقاتَس پٮ۪ٹھ یُس زَن جاے مُقرر چھِ تَتھ خٲطرٕ اَمیُک جہازَس منٛز اعلان چھُ گژھان مگر اگر اَمہِ برونٛٹھ گوٚو نیت وَرٲے أمِس پٮ۪ٹھ گژھِ جُرمانہٕ ٲیِتھ تَوَے چھِ أمِس دَپان ژٕ کَر سا اَمہِ برونٛٹھٕے توٚت واتنہٕ برونٛٹھ یہِ نیت مگر ٹھیٖک چھُ کہِ مہ کٔرِن گَرِ مہ کٔرِن حج ہاوسہٕ مہ کٔرِن اَیَرپوٹَس پٮ۪ٹھ ییٚلہِ وۄنۍ أمِس کَرنی چھِ برونٛٹھ تیٚلہِ کٔرِن ییٚلہِ جہازٕ نیرِ سفر گوٚو وۄنۍ جاری ہوٲیی وۄنۍ چھِ اِنشاء اللہ یقیٖنی کہِ یہِ درٛاو تِکیٛازِ اَمہِ برونٛٹھ ہیٚکہِ کُنہِ تہِ ساتہٕ باسے أمۍ سُنٛد سفر مؤخر گٔژھِتھ ڈِلے گٔژھِتھ یُس زَن پَتہٕ أمِس خٲطرٕ مَشقت بَنہِ اگر أمۍ نیت کٔرمٕژ چھِ یہِ روزِ پَتہٕ پابنٛدین منٛز اِسلیے چھُ بہتر اَصلی چھُ یہِ چھِ میٖقاتَس پٮ۪ٹھ کَرُن احتِیاطَن اگر یہِ تَمہِ نِش تھوڑا برونٛٹھ پَہَن کَرِ مگر سُہ تہِ گوٚو وۄنۍ جہازَس منٛز ییٚلہِ بیٚیہِ أمۍ واریاہ سفر طے کوٚرمُت آسہِ نیت کَمِچ چھِ کَرٕنۍ وۄنۍ چھُنہٕ أمِس پَرُن کِہیٖنۍ صِرف یِم ژادرٕ زٕ تہِ ہیٚکہِ ہا یَتھ جہازَس منٛز تہِ لٲگِتھ تہٕ میٖقات تہِ برونٛٹھ لٲگِتھ مگر یِم چھِ أمِس وَنان کہِ یِم ژٕ لاگ اَیَرپوٹ پٮ۪ٹھ پَتہٕ ما گژھِ جہازَس منٛز زیادٕ بھیٖڈ ما گژھِ یا مَشقت ما گژھِ تہٕ تَتہِ نَسَن چھُ تَمہِ موٗجوٗب یہِ برونٛٹھ لاگان نَتہٕ چھُ یہِ میٖقاتَس پٮ۪ٹھ لاگُن درُست پَرواے چھُنہٕ اَمہِ پَتہٕ ییٚمہِ ساتہٕ یہِ نیت کَران چھُ اللہ مطلب بٔے کا عُمرَتَن اے اللہ بہٕ چھُسَے عُمرا خٲطرٕ حظ یہِ ٲتھۍ چھِ وَنان وۄنۍ احرامَس منٛز دٲخل گژھُن أتی پٮ۪ٹھ چھِ وۄنۍ أمِس پابنٛدی عٲیِد گژھان ییٚلہِ یہِ خاتوٗن تہِ وَنان چھِ لَبَے کا عُمرَتَن بہٕ گٔیَس عُمرا خٲطرٕ حاضِر مَرٕد تہِ وَنان چھُ یِم گٔے وۄنۍ عُمراہَس منٛز دٲخل وۄنۍ چھِ یِمَن کَرٕنۍ تلبیہ شروٗع لَبَے کا اللہُمَ لَبَیک لَبَے کا لا شریٖک لَک لَبَیک اِنَّ الحَمْدَ وَالنِعْمَتَ لَکَ وَالْمُلْک لا شریٖک لَک یہِ چھُ پَرُن مَردَن بَڑِ بَڑِ الگ الگ خواتیٖنَن لوٚت لوٚت اگر تِم علاحدٕ آسَن تِم تہِ ہٮ۪کَن بَڑِ بَڑِ پٔرِتھ مگر ییٚلہِ وۄپَر مَردَن تام آواز واتُن یقیٖنی آسہِ تیٚلہِ کَرَن تِم لوٚت لوٚت یہِ تلبیہ ادا یہِ تلبیہ روزِ جاری تہٕ احرامٕچ یِم پابنٛدی چھِ تِمَن ہُنٛد روزِ خیال کانٛہہ مَس روٚم یی نہٕ کَڑنہٕ وۄنۍ جِسمہٕ پٮ۪ٹھ کینٛہہ مَرٕد تھایہِ نہٕ کَلَس پٮ۪ٹھ وۄنۍ کینٛہہ نَم یی نہٕ ژَٹنہٕ کینٛہہ مُختٔلِف یِم زَن اَمہِ علاوٕ مٔزیٖد یِم زَن پابنٛدی چھِ تِمَن دِی خیال تھاونہٕ سُہ اِنشاء اللہ آخرَس پٮ۪ٹھ تَمیُک تَذکِر تلبیہ پَران پَران ییٚمہِ ساتہٕ اَکھ اِنسان وۄنۍ أمۍ سٕنٛدۍ یِم سفرٕکۍ مراحل چھِ یِم گژھن پار عام پٲٹھۍ چھُ لَبنہٕ یِوان کہِ حٲج صٲب چھُ گۄڈنٮ۪تھ پَران اَکہِ لَٹہِ لَبَے اللہُمَ لَبَیک پَتہٕ چھُنہٕ یہِ پَرٲنی أمِس چھُ تھاوُن یہِ جاری وۄنۍ اگر یہِ باسے أمِس نِنٛدٕر پیٚیہِ کھٮ۪ن چٮ۪نَس سۭتۍ لوٚگ کامٮ۪ن سۭتۍ لوٚگ پَرواے چھُنہٕ مگر ییٚلہِ یہِ فارغ گوٚو أمِس پَزِ تلبیہ پَرُن أمِس پَزِ نہٕ دَپُن مےٚ چھُ اَکہِ لَٹہِ پَرُن تہٕ بَس یہِ چھُ ذِکر اللہ یہِ چھُ جاری تھاوُن اَمہِ پَتہٕ ییٚمہِ ساتہٕ یہِ ووت مَکّہ مَکّہ واتنَس پٮ۪ٹھ چھُ أمِس دُبارٕ غسل کَرُن مُستحب اگر یہِ مُمکِن آسہِ بَسا اوقات چھِ اَمہِ وِزِ یورٕ چھِ گژھان لوٗکھ تِم چھِ گژھان پَنٕنٮ۪ن ہوٹلَن پٮ۪ٹھ ڈیرَن پٮ۪ٹھ اِسلیے ییٚمہِ ساتہٕ تِم تور گٔے ظٲہِر کَتھ چھِ کہِ حرم گژھنہٕ برونٛٹھ یی تِمَن پَنٕنِس ڈیرَس پٮ۪ٹھ دُبارٕ غسل کَرنُک موقعہٕ سُہ ہٮ۪کَن تِم کٔرِتھ اَمہِ پَتہٕ ییٚلہِ یہِ حرم آو یعنی حرمہِ مَکّہ مسجِدِ حرام چھُ برونٛٹھ کَنٮ۪تھ کعبَت اللہ چھِ برونٛٹھ کَنٮ۪تھ أمِس چھُ وۄنۍ اور اَژُن اور اَژنہٕ خٲطرٕ تھایہِ یہِ یاد اَتہِ نَسَن چھِ اَتھ مسجِدِ خٲطرٕ تہِ سُے دُعا یُس زَن دُنیاہچَن تَمام مسجِدَن ہٕنٛدِ خٲطرٕ دُعا چھُ بسم اللہ والصلاۃ والسلام علی رسول اللہ اللہم اغفر لی ذنوبی وافتح لی ابواب رحمتک یہِ چھُ کامِل دعا یُس زَن اَتھ موقعَس پٮ۪ٹھ أمِس مُسلمانَس پَزِ پَرُن پَتہٕ ییٚلہِ یہِ ووت کعبَت اللہ کِس صحنَس منٛز اَمہِ ساتہٕ چھُ عام پٲٹھۍ بیٛاکھ اَکھ وَننہٕ کَتھ وَننہٕ یِوان کعبہ شریٖفَس پٮ۪ٹھ یۄس ہَسا گۄڈنِچ نظر پیٚیہِ یہِ اَمہِ وِزِ منٛگَکھ سُہ چھُ یہِ گژھان قبوٗل
یہ جی شو یتا ونان چھ غلط العام یہ عوامی کتھا اک یت نہ علمی بنیاد چھ البتہ بعض سلفن ہن چھ یہ دعا منقول تم از دپان اللهم زد هذا البيت تشریفا و تعظیما و محابا تم از ات کعبۃ اللہ خاطر دعا کرا دعا اس کرا اے اللہ یت گرس امیک تشریف یعنی شرف تعظیم یعنی عظمت محابا یعنی امیک حیبت یعنی امیک رعب کر مزید بلند گو ات کعبۃ اللہ خاطر دعا کرو ام بعد یلی ات صحنہ سندر وسان چھ یہ ہائی صاحب امس ون کر طواف شروع ظاہر کت چھ کہ اگر فرض نماز چھ کان گڈن سپاری یا اگر بہن چھ ون چھ تھکاوٹ تیل پر یہ تحیت المسجد زرکس بعض لوکن چھ بیا کا غلط فہمی تم چھ دبا ات چھ تحیت المسجد کی ہن سہ چھ صرف یون تہ کرن طواف نہ اگر امس بہن چھ پر تحیت المسجد زرکس ام بعد یلی طوافس خاطر وسے طوافس خاطر وسن خاطر چھ حجر اسود پہ کرن شروع حجر اسود چھ کعبۃ اللہ کس کون اس اندر آپ سا کن امش تاریخ یہی ونان چھ جنت چھ کن یا سفید اس تہ لوکن ہندین گناہن اثرات سیت بی امی کثرت استعمال سیت گئی سی یہ زن کعبۃ اللہ کس کون اس اندر لگیت چھ اگر اس یوں زن یتس اس ونکنس بہت چھ اگر اس یت کرو مطلب مشرق مغرب شمال و جنوب ایک اطراف تائی اس زانا یہ مشرق کو طرف یہ گو مغرب یہ گو شمال یہ گو جنوب ام ساتھ اس ام انداز وچو سو چھ یوں زن حکون چھ بنان آت کون اس نشن چھ حجر اسود یہ جس بکران کعبۃ اللہ کی ام ساتھ اس چون دیوارن ہنس کت کر امی دیوارن نشن امی کون نشن چھ ایک سنسان اس طواف شروع کرو مگر مردس چھ ات نسن اخ ذمہ دار گڈ چھ ذمہ داری عائد گسان اس استلبیا پران چھ لبیک اللہم لبیک یہ گس وان باند وان چھ نی پار نمبر ز مرد صاحبن یس احرام گنڈمو چھ گری اس می چادر گنڈمو چھ یا میکات اس پٹھ اس می چادر گنڈمو چھ یا وجمو چھ اچھ ز حصہ ایم زن تو زانہ نی چھ ایم کرو اس پات تھوڑا بیت تذکر یہ ام وجمز یت پٹھن عام پٹھن چادر والان چھ یا دس والان چھ یہ گری آسان یل تھاون کی یہ اس عام پٹھن وچھان باز صاحب تم چھ گری یل تھاو یہ والن پور پٹھن پت چھ تمن وندس من گسان زیادہ مشکل ام سات واریا تور چھ آسان تم چھ گڈے یتی تھاون یل تم سات چھ آسان ات نبر کڈون تہ مشکل تم چھ سری نور کڈان یل یہ چھن تمی ضرورت کی یہ ضرورت یل سہ کعبۃ اللہ کس صحنس مز وات توتنس وست امس یہ نر نبر کڑ توتام یہ ولت ام پتہ امس یہ نر اتنس نبر کڑن آت ونان ازتبا ازتبا ونان تعریت الکتف الایمن دچن فیوک ننگ کرو مردس خاطر آت صحنس اندر یہ گری کر یا تم نبر کن جائے کر سنت ام پتہ یم سات یم چیز کرنا آئی ون چھ حجر اسودس نشن گسن آت نشن چھ گڈ نش کم آسان یت ونان چھ استلام استلامک مطلب چھ امس انسانس خاطر اگر یہ ممکن آسہ ہا یہ رٹہ ات کنہ نال مت یعنی یہ واتہ ات سوت لاگ ہا یہ پنن پان ون گو ونکنس یس تمچ کیفیت چھ سات کور کرت چھ وغیرہ امس خاطر چھ ممکن آسان تقبیل یعنی بوس دن چونکہ ون چھ حالات تمہ اندازک رش چھ آسان بالخصوص حج کن ایامن مز یہ چھ مشکل آت صورتس مز اگر امس ممکن آس یہ کر ات ستن ات دی فش فش اب دی اتس بوس اگر یہ تہ ممکن اس نا تیل چھ بازی امس اگر آس ست اس یا احرام لونٹ ات تم واتن ممکن اس زن ات ست تھوڑا ٹچ کر پت دی ات بوس اگر یہ چیز تہ ممکن آس نا تو تی چھ اکثر گسان حجس اندر تیل چھ یہ دور پیٹھ ات حجر اسود کس کونس سید سیود امس یوان اک لکیر اک زن زمینس پیٹھ چھ نشان تھاون آمت اگر یہ واریا دور تہ آس امس تران فکر بہ ووتس ات نشانس پہ بہ گوس حجر اسود سیود بہ چھس تات سٹریٹ ونکنس تتنسن واتت چھ یہ رکان ام پت چھ دچھن ات ست اشارہ کرت اللہ اکبر پاران امہ علاوہ چھ یہ پتہ بعض لوک چھ وچان تم چھ دیو دیو اتو آسان اشارہ کران
یا ٹھہران اتنس واریاہس کالس ایم سے تکلیف چھ لوکن گسان تم چیز چھن کانہ تہ ضرورت بیس بازی اگر یہ تھوڑا بروٹ پہن گو یا پتھے پہن اس تو ام کور اشار پرواہ چھ اشار کرن کی صورتس مز اتس بوس دین کی یہ مستوراتن خاطر تہ طریقہ کار یہ سور زن یہ حجر اسود بوس وغیرہ مسلہ چھ یہ حج کن ارکان مز تو اہم کامن مز تیوتا یوت اخ انسان بازی سمجھان کہ سن بوس دن خطرے تور گومت حجر اسود توے اخ انسان اگر تکلیف واتن بیس یا پن پان ترائے ہلاکت مز سہ شرعی طور تلت تو عقلی طور تہالت تو تمس انسانس پہ بہرحال دوری اشار کر تم سند خاطر زیادہ فضیلت تھی مز تمہ ان شاء اللہ ام پت کر یہ طواف شروع کعبت اللہ آسان امس کھوور طرف تو کران یہ وننچ کات کی یہ ظاہر کات کہ تک آسان جم گفیر اتھے پاٹن پکان تت کیا وننچ ضرورت ون امس ما گھر غلط یہ ما یہ واپس تک اکن پکن تہ مشکل آسان تو واپس کپر یہ سہ انسان اللهم ایمانا بک و تصدیقا بکتابک و اتباعا لسنة نبیک چھ ابن عباس رضی اللہ تعالیٰ عنہ اس پاران اگر کان انسان یہ چیز پڑھ سو ایک بار یہ دعا پڑھ اے اللہ ژے پیٹھ ایمان تھوت چانی کتاب تصدیق کرت چانس نبی صلی اللہ علیہ وسلم اتباع پیٹھ چھس بہ یہ طواف شروع کران اگر یاد آسس پڑھ اگر نہ آسس کان لازمی سنت چھ ام سند خاطر امہ پتہ یم سات یہ پکان چھ مرد حضراتن خاطر چھ گوڈنکن ترین چکرن مز تیز پکن سنت یت ونان رمل مستورات پکن میان رو یا اعتدال چال مرد چ پکہ تیل تیز یل تمس ممکن آس بیس تکلیف واتن تیز پکن بن جہالت بی اگر مستوراتن ہند تمہ آئی چھوٹن اندیش آس کہ تم ہکن پتہ وات ملت یا مزید مشکلات ہکن گزت تیل ہک یہ تھوڑا مزید ٹھہراو کر مگر کوشش گھن سز یہ آن کہ یہ پکہ تیز رمل یت ون گنکن ترین چکرن ات سرس یم سات یہ حجر اسود کی کون نشن درو پت کور ام دویم کون پار پت کور ام تریم پار پت کور ام ژورم پار ات ژورمس کونس چھ رکن یمانی ون ات رکن یمانی اس نشن چھ سنت نزدیک گھت ات فاش دین ات ست اگر یہ ممکن چھ تو ٹھیک اگر نہ تیل چھن کہین نہ چھ پارن کہ نہ چھ دوری اشار کرن نہ چھ بوس کرن کہین چھ الا یہ کہ اتنس وات نہ بعد یعنی ات سو دل اس وات واسو نس اتنی کہ اس اسو بازے تری مس پورس پر مگر اس واتو ام سو یا بازے اسو دوی مس پورس پر بازے اسو اندر مسجد حرام اس مس اس اسو بازے ام نشوار یا دور مگر اس ایسی انداز کی اس وات ات کونس سد سو یہ انداز اس کا ات مس چھن گن حکم معاملہ اک انسان روزی ہتے بو اس پت تات سد سو گن نہ سدلیل چھ پریشان جن ات پر گس ام پت روز ام کون پہ حجر اسود استامت پر ربنا آتنا فی الدنیا حسنا وفی الاخرۃ حسنا وقنا عذاب النار ان علاو یم تہ ازگار یم تہ سورہ شریفہ درود دعا اک انسان یچ سو ہے کہ من طواف کن لحظات اندر کر ات خاطر چھن یزن اس کتابن من وچھان سو پہلی چکر کی دعا دوسری چکر کی دعا نزا آسان دے اڑیو سو سٹار وائز تھومت اخ سٹار گو گوڈنک چکر زی سٹار گو دویم چکر یہ چھن دین اسلام اسہ ہچناوان یم چیز چھ بازی بدعت بنان بیس بازی یم فضول مشقت بنان یہ چھن امس حاج صبس تم سہل سہل تو مختصر احکام یاد رو یہ کتس وات پہ اسے اس گھن امس ہرراون تم چیز یم نشاران مقرر کر یت پہ یہ ست چکر کمپلیٹ کران امہ انداز ات حجر اسودس اشار کرن پیٹھن چھ کرنس پیٹھن چھ یہ ستم چکر مکمل گس یم سات چکر مکمل کرن بعد چھ امس انسانس زرک اس پرن مقام ابراہیم اس پت کنت یمن دون رکوزن متعلق وچھ ون ویس یہ کہ ام سات اور کنتن گچھ یہ پر ام وزن سو آیت زن قرآن کریم اس مز وتخذو من مقام ابراہیم مصلی بیٚیہِ کٔرِو اختیار مقام ابراہیم بطور مصلی اتھ خٲطرٕ چھِ بیٚیہِ أمِس یہِ ژادر واپس والٕنۍ
یہ صرف مسم پھک نیو پھوک تاون طواف چن من ساتن چکرن خاطری ہے پدلی واپس والی کی کتابن اندر شو یا کی علماء شیت لیخان کہ افضل تو بہتر روزہ اگر یہ ترایا بون کو نہ تنی وندش وی اتار ہو یعنی یہ ترایا دشونی پھکن بیٹ ام پت پر ہے یہ طواف چ یم زراکس مقام ابراہیم اس پت کنا سورۃ الکافرون تو سورۃ الاخلاص شات مستحب اگر بدل کا سور پر جائز مقام ابراہیم اس پت کنا میلن نہ چبجی لاچ لوکن جائے اس لیے یہ اتنا مسجد حرام اس انسان اس ممکن ہے سو ایک تا اتنا سم زراکس پر یہ نماز زراکس پر بعد ام چ ساری احکام مردن تو مستورات مشترک ام پت گچ یہ زمزم چن خاطر اگر ات پت امس دوبار بی مقام ابراہیم بعد اگر امس بی ممکن آسا ہا یہ بی ام پت کرہ استلام حجر اسود اس اگر ممکن آسی ثواب اگر نہ ممکن آسی کان حرج تیل چھو طواف اس مزہ یہ گومت تم اشار یا سو بوس یا استلام سو جو سیڑا زمزم چن بوش پکر دامیو کرولا افسوس انشاءاللہ تاس زمزم یم ساتی چی زمزم اس خاطر اس بروٹ مخصوص جائے ام پتہ سری لوک تت نسن واتان تیم اس تت نسن سو کھڑا چوان پتہ اس پانس ویٹھن تتراوان چونکہ سو جائے آئی بند کر تاتھ یم سات ایکسپینشن گئی حرمس تور کنی آم مستوراتن خاطر جائے مخصوص کر آج شو مگر زمزم پریت جائے حرمس مزمویسر یہ انسان ہے کہ چیت یوتا ہے مگر اگر یہ پانس پیٹ ترائیون یچ یہ گیس وشن اتنا شاہ تات خاطر جائے مخصوص اگر جت پٹھن جائے چھے کہ یہ گیس بون آب ٹھیک اگر نہیں جائے چھے تمہیں آئی تیل گوسن یہ ماربلس پیٹ ترائیون یوت پاتے باقی انداب لگا پتہ بھی یکور زوی دیو پانے تمہیں گوس یہ خیال تھا ہون کہ یہ گوس نہ تکلیف دے ام سن خاطر بانا تیل چھے چون سیٹ آتا بس زمزم سے دعا کرون دیشی انشاءاللہ جان فعلا یوزن اللہم انی اسألوک علما نافعا و عملا و متقبلا و رزقا طیبا امزن ابن عباس رضی اللہ عنہ یا مزید اسلافا نشن ام قسمی دعا چھ نکل یم پازن اکیس کارن ام ویزن اگر پنن الفاظ من سے دعا کر انشاءاللہ کہاں چھ حرش زمزم جن بات چھ مصفین صفا مروائش سائی کر نیری صفا مروہ سکنتن ام بات روزی صفا مروہ سنشن سو آیت پران یس آیت قرآن کریم اس من صفا مروہ اس متعلق چھے سو روزی پران ان صفا والمروہ من شعائر اللہ فمن حج البیت ابی اعتمار فلا جناح علیہ ان یتطوف بہما ومن تطوع خیرا فان اللہ شاکر علیم پکان چھو ووت یہ صفا اس پر صفا اس پر ہنیل یہ ووت صفا کیا چھے صفا تو مروا اس ز پہاڑی یمزن زمان گزرن سج سج بے یمزن توسیع گئی ایکسپینشن گئی یمن پیو تلن واریا البتہ ونکنس نیچے تہن تم کھنڈرا تم راکس موجود یم انسان چھو وچھان کی آ یہ چھو کیا پہاڑی اس مس اور آز سانڈیا سو بول بار پہاڑ کان سو گیس نے تم اس ناظر دائی دیگی ام بات یمسا دی اتنا سن واتی ابدعو بما بدع اللہ بیہ ام پت ونی ہے کہ بچس شروع کران تمہیں سوچ ام سجن اللہ تعالی ہن شروع کر یعنی صفا سوچ ام پت فیری کعبۃ اللہ اس کو اگر ممکن آسی تتن سن نظر پیٹ آسی امس کعبۃ اللہ تو بہتر اگر جمع گفیر چھو یا بتھ چھ دیوار اتن سن چھ واریا دور پہن یہ ون پھیر یہ صرف قبلس کن سٹھا چھ یعنی ضروری چھن کہ امس کعبۃ شریف نظر یوں ضرورت چھ کہ اس ات کن گوس یہ آسن ات طرف اس کن قبل گوس امس قبل رو گوس یہ آس ام پت پھیلاو یہ دشوے ات یتن سن چھ ون ات پھیلاو ام پت پر یہ تم ازغار یم زن صفا اس خاطر آمد چھ اللہ اکبر اللہ اکبر اللہ اکبر لا الہ الا اللہ وحدہ لا شریک لہ له الملک ولہ الحمد وہو علی کل شیء قدیر لا الہ الا اللہ وحدہ انجز وعدہ نصر عبدہ حزم الاحزاب وحدہ یم یم سادی پری ام پت کری دعا پت پری بی یم اذکار پت کری بی دعا پت پری یم بی اذکار ات پٹھن چھ تری لٹی یم اذکار پر بی مز دعا کرو تو وچھوک اکثر زن یتھ سنو دینی طور زان وین لوک تم چھ اتن سن ٹھہران واریا سٹائمز دعا کران ذکر اذکار پر
اَمہِ پَتہٕ وُچھُن تُہۍ اَسہِ ہیٚو حٲج صٲب، سُہ چھُ کھسان اوٚتنَس اَتھٕ سۭتۍ اِشارٕ کُنی تہِ مَرواز کُن. یہِ چھُ دُعا گۄڈنیُک اَہم موقعہٕ أمِس اِنسانَس خٲطرٕ، اَہم تٔریٖن موقعو اَندرٕ اَہم تٔریٖن موقعہٕ اکھ چھُ صفاہَس پٮ۪ٹھ یہِ دُعا کَرُن. اَمہِ پَتہٕ ییٚلہِ یِم دُعا اَتِنَسَن سَپدَن، وۄنۍ ییٚلہِ نیرِ یہِ مَرواہ کُن، مَرواہَس کُنَتھ پَکنَس دوران چھِ أمِس دۄن سَبٕز نِشانَن درمیان، تِم چھِ لٔگِتھ تَتِنَس لایٹہِ تَمہِ اَندازٕ، مَردَس تیز پَکُن، مَستوٗراتَن چھُ اَتِنَسَن تہِ وارٕ وارٕ پَکُن، مگر تیز پَکہِ مَرٕد تہِ ییٚلہِ نہٕ یہِ أمۍ سٕنٛدِ خٲطرٕ یا بیٚکٮ۪ن خٲطرٕ بایِس تکلیٖف آسہِ. اَتھ دوران یی کینٛژھا یہِ اَذکار یژھِ شرعی تِم ہیٚکہِ پٔرِتھ اِنشاء اللہ. پَتہٕ ییٚلہِ مَرواہَس پٮ۪ٹھ واتہِ، تَتِنَسَن ٹھٔہرِ یہِ بیٚیہِ گژھِ قبلہٕ رو، بیٚیہِ کَرِ یہِ تِم اَذکار اَدا یِم أمِس صفاہَس پٮ۪ٹھ کَرٕنۍ ٲسۍ، بیٚیہِ کَرِ دُعا، یِتھ پٲٹھۍ گژھِ اَکھ چَکر مُکمل. پَتہٕ ییٚلہِ اورٕ یی، واتہِ بیٚیہِ صفاہَس پٮ۪ٹھ، اَتہِ ٹھٔہرِ بیٚیہِ، اَتہِ کَرِ بیٚیہِ تِمَے اَذکار تہٕ دُعا، گوٚو دوٚیِم چَکر. کینٛہہ لُکَن چھِ ییٚتِنَس بٔڑ اَکھ غلط فہمی، تِم چھِ دَپان یورٕ گژھُن تہٕ اورٕ یُن گوٚو اَکھ چَکر، ییٚلہِ کہِ زَن یہِ چھُ یورٕ گژھُن اَکھ چَکر، اورٕ یُن چھُ دوٚیِم چَکر. یِتھ پٲٹھۍ چھُ مَرواہَس پٮ۪ٹھ یِم سَتھ چَکر مُکمل گژھان أمِس حٲج صٲبَس. ییٚلہِ یِم سٔتِم چَکر مَرواہَس پٮ۪ٹھ مُکمل گوٚو، یِتھ پٲٹھۍ چھِ یہِ سَعی مُکمل گژھان. اَمہِ پَتہٕ چھُ أمِس حٲج صٲبَس، یا یُس زَن یہِ عُمرہ وۄنۍ کَران چھُ وٕنکیٚنَس، أمِس چھُ وۄنۍ حلق یا تقسیٖر کَرُن، یعنی مَس کاسُن یا ژھوٚٹ کَرُن، کاسُن چھُس افضل، تَتھ کوٚر ترٛیٚیہِ لَٹہِ دعا رسول اللہ صلی اللہ علیہ وسلم. اگر ژھوٚٹ کَرِ، یَتھ قصر وَنان چھِ، مگر سُہ گوٚو ژھوٚٹ کَرُن سورُے. کینٛژھو چھِ تھٲومٕژ، بہٕ اوسُس أتی پَران أکۍ سُنٛد، تُہۍ مَسا کٔرِو مَستوٗراتَن ہُنٛد قصر. بہٕ سَنیوس اَتھ، یہِ کیٛاہ لیکھان مَستوٗراتَن ہُنٛد قصر؟ چوٗنٛکہِ مَستوٗراتَن خٲطرٕ چھُ سُنت، سُہ چھُ تۄہہِ بوٗزمُتُے کہِ تِم ہسا کَرَن مَس جمع، اَمہِ پَتہٕ ہسا رَٹَن بۄنہٕ کَنٮ۪تھ اَتھ اَتھ تِہرِس پٮ۪ٹھ اَکھ اوٚنٛگُل ژَٹان اَتھ، یعنی اَکھ ٲنٛٹھ، پَتہٕ لیکھان کینٛہہ مَرٕد تہِ ہسا چھِ یِتھَے پٲٹھۍ اَکھ ٲنٛٹھ ژَٹان، گوٚو سُہ کُہُنٛد قصر چھِ تِم کَران؟ مَستوٗراتَن ہُنٛد، یُس زَن تِہِنٛدِ خٲطرٕ چھُنہٕ کینٛہہ، سُہ چھُ مَستوٗراتَن خٲطرٕ. مطلب کیٛاہ چھُ؟ مطلب چھُ اگر یہِ کَم ژَٹہِ، اَسہِ چھُنہٕ تہِ مَسلہٕ، مَسلہٕ چھُ گوٚژھ تعمیٖم کَرُن، یعنی سٲرسٕے کَلَس گوٚژھ یہِ کَٹٲے یَتھ أسۍ وَنان چھِ سۄ کَرُن. یِتھ پٲٹھۍ چھُ أمِس اِنسان سُنٛد یہِ عُمرہ مُکمل گژھان، اَمہِ پَتہٕ ہیٚکہِ یہِ مَرٕد پَنٕنہِ ژادرٕ کھوٗلِتھ تہٕ بدل لِباس لٲگِتھ، خاتوٗن تہِ گٔے احرام چٮ۪و پابندیو نِش آزاد. یِتھ پٲٹھۍ گوٚو عُمرہ مُکمل. اَمہِ پَتہٕ ییٚلہِ وۄنۍ حجِکۍ ایام واتَن، توٚتامَتھ چھِ وۄنۍ یِمن پَنٕنۍ عبادات یِم زَن روزمرہ کَرٕنۍ چھِ، ذِکر اَذکار چھُ کَرُن، نفلی طواف چھُ کَرُن، نٮ۪ماز چھِ حرمَس. اَہم کَتھ یِم بہٕ عرض کَرٕ ہا ییٚتِنَس، نمبر اَکھ، نٮ۪ماز یُس زَن حدیٖث مُبارکَس اَندَر آمُت چھُ، حرمَس منٛز اَکھ نٮ۪ماز پَرنَس کۭژَن نٮ۪مازَن ہُنٛد ثواب چھُ؟ کوٗت حظ چھےٚ تَے دِلُک کِنہٕ خیرُن؟ کینٛہہ رِوایتَن منٛز چھُ آمُت یہِ چھُ بہتر تَمہِ کھۄتہٕ، یعنی اَکھ لَچھ کھۄتہٕ زیادٕ. وۄنۍ تھاوو فِلحال اَکوُہ لَچھ، یہِ اَکھ لَچھ نٮ۪مازَن ہُنٛد ثواب ضایہِ کَرُن چھا سہل؟ مگر کینٛہہ لوٗکھ چھِ تَتہِ پٮ۪ٹھ تہِ فون کَران، ییٚتہِ حظ چھِ اَسہِ لۄکٕٹ محلہٕ مسجِد اَکھ پَروٕ ییٚتی، کینٛہہ چھِ ڈیرسٕے پٮ۪ٹھ، بِلخصوٗص مَستوٗراتَن چھُ آند ہیٚتھٕے، تُہۍ چھٔلِو پَلو، بیٚیہِ رٔنِو بَتہٕ، أسۍ یِمو نٮ۪ماز پٔرِتھ حرم. یہِ اَکھ لَچھ نٮ۪مازَن ہُنٛد ثواب چھُ تِمَن تہِ حرمَس منٛز، اِسلیے اَمیُک تھاوو خیال. نمبر زٕ، یُس زَن یِم عیام چھِ منٛزٕ، یِمَن عیامَن منٛز گوٚژھ اَکھ اِنسان زیادٕ کھۄتہٕ زیادٕ نفلی عبادت کَرُن. سُہ گوٚژھ نہٕ سونٛچُن بہٕ چھُس یَلہٕ یوٗہی، وۄنۍ چھَنہٕ مےٚ کِہیٖنۍ کٲم. واریاہ لوٗکھ چھِ دَپان أسۍ حظ آیے تنٛگ، مگر تِہُنٛد تنٛگ یُن چھُ یقیٖنی، تَتھ چھُ بوٚڑ بارٕ وجہ، تِمَن نہ چھُ یہِ پَتہ أسۍ کَتہِ چھِ، نہ چھُکھ پَتہ کہِ أسۍ کیٛاہ کَرنہِ چھِ آمٕژ. اگر یہِ پَتہ گژھِ أسۍ کَتہِ چھِ تہٕ بیٚیہِ پَتہ گژھِ کہِ أسۍ کیٛاہ کَرنہِ چھِ آمٕتۍ، تیٚلہِ گژھِ نہٕ سُہ تنٛگ، تٔمِس چھِ پَتہ تیٚلہِ چھِ یہِ مُشکِل. تیٚلہِ چھِ پَتہٕ تِم لوٗکھ چھِ بیٚہوان پَتہٕ تَتہِ ژوٗرِ باز لاسٹَس دَپان اَسہِ گٔژھ نہٕ ییٚتہِ نٮ۪بَر کَڑٕنۍ، حالانٛکہِ بہٕ چھُس نہٕ وَنان نِظٲمی طور چھُ تہِ صحیح، مگر تِم چھِ ژَلان دَپان اَسہِ گوٚژھ نہٕ ییٚتہِ نٮ۪بَر کَڑُن کانٛہہ. اِسلیے اگر أکِس اِنسانَس پَتہ آسہِ کہِ یہِ چھُ نامے اعمال چھَلنُک اَکھ نادِر موقعہٕ پوٗرٕ زِندگی منٛز، تہٕ تٔمِس اِنسانَس چھُنہٕ مےٚ تَران فِکرِ تٔمِس کَتہِ یی فُرصت، بیٚیہِ چھِ نادِر عِباداتو منٛز اَکھ سۄ مُنفرِد عِبادت یۄس اَتی چھےٚ خاص، سُہ گوٚو طواف. اگر أمۍ سُنٛد سورُے وقت تہِ اَتہِ طوافسٕے منٛز گُزرِہا، زیادٕ اوس سُہ
تو وچھو دنیا اسمنز کوتا چھو یہ پننی یڑ خاطر تو ناوس خاطر تو گرس خاطر دگ تک دو کران جواب نیوس ون زن کرے رب سند رضا خاطر تو بیوس چکر کرون ممس پاس کیا مونڈ ڈال ون وس چکر اس کرون کعبۃ اللہ سے مگر چھائے وہ ساری کھت اہم عبادت یا سیتھس موقع پہ نفلی عبادت من سو گو طواف ون اگر کم از کم یہ اخ طواف آیا توتہ کران پانچن ٹائمن پہ یا اکس دہس من ست ست چکر یعنی ست چکر گو اخ طواف بیس تر ست طواف چہ زرکز تات نفلی طوافس صفا مروا سائے تات چھ احرام گنڈن پنس لباس ست چکر ام پتہ بیس زرکز تات ست نفل ات طوافس دوران اگر اکس انسانس نماز فرض یہ چاہے اس طواف آ گک طواف اس عدس کت کران یا نفلی طواف اسن یا صفا مروہ سائے اسن فرض نماز گئی کھڑا اتن ٹھہری تو یہ لاگہ نماز جماعت سب بنو نا صف تو گو ابد یل نماز مکمل کر ون امس وتھن طواف مکمل کرنا یہ کر اتی پہ شروع یتیا چکر ام پات کنت کرمت تم شمار ون کر یہ نئی چکر آئند مطلب شروع یعنی اگر ترے چکر کرم ثورم چکر کر یہ ثورم چکر انشاء اللہ ات پہ ام سند یہ عمرہ واتا پائے کمالس ام پت ون ام سند حجک سفر گسان شروع تو حجس خاطر ون انشاء اللہ سہل تو مختصر احکام تاز امک اکثر احکام گزرے عمرہ مز گچ زن کت ات خاطر سو گو تیاری سہ کرو کت انشاء اللہ آخرس پہ یہ زن حجس اندر تیاری گڈنت سہ گو یہ کہ امس تیاری کریں پن ڈیر پہ پنہ ہوٹل پہ یہ بہت ٹھہراؤ کر سی نم گاسن موئے زائد زائل کرن ام پتہ غسل کرن ام پتہ احرام چیم چادر زہ مردس لاگن خواتین شرعی لباس اٹھ ذی الحجہ حج گڈنک دہ حجک دہ اٹھ نو دہ کہہ بہہ پتہ گو ات ست تروہ اگر سہ انسان استعمال کر یعنی تت فائدہ تل کم از کم پانچ زیادہ کھت زیادہ شی اٹھ ذی الحجہ ون یوم ترویہ یوم ترویہ ون ات امہ غرض خاطر ام دہ اس تم آب تلان بروٹ تہ پتہ ام سات سفرس خاطر تیاری کرنا ات خاطر اس آب تلن ترویہ گو سیراب کرن اروا ونان سیراب کرنس تو تم یہ آب تلان امہ خاطر جمع کران تبھی ات ون یوم ترویہ اٹھ ذی الحجہ امس انسانس نیرن مکہ پہ ام پتہ امس زوال بروٹ دوپہر کی زوال بروٹ نیرن تو امس ظہر رس پہ وات مینا ون زن مطلب حجاج بیت اللہ زن نظام آسان زن تہند ایجنسیز آسان تم بازی تم ام بروٹ نا رات کت نوان کال نوان ستمہ ذی الحج مے چھ تس بس ونان اس کر ضرورت ام سند یہ گوس مینس مز آٹھ ذی الحجہ گھس یہ مینا وات ظہر نماز پہ ڈیرس پہ امس یہ تیاری کرت نیت کریں اللہم لبیک حجتن اے اللہ بس حج خاطر حاضر پتہ کریں تلبیہ شروع اللہم لبیک لبیک اللہم لبیک لبیک لا شریک لک لبیک تلبیہ جاری تھوچ امس مینا کن مینا وات امس پڑھیں ظہر عصر مغرب عشا نماز اٹھ ذی الحجہ بہ کت کران پنس پنس ٹائمس پہ قصر کر قصر سن مراد ثن رقن زہ رقص بیس ات سر رقص اس مغرب چم گئی ترے بیس ات سر تر رقص پڑتن یا اخ سس پھر سہ سنت اس رسول صلی اللہ علیہ وسلم سفرس مز تس پھر ام پتہ وات ون نو ذی الحجہ یت ونان یوم عرفہ یوم عرفہ عرفہ تر مدان سے ونان یا عرفات ون توس یوت نسن ام دہ حج صب واتان تبھی ات ونان یوم عرفہ ام پتہ ام دہ کیا امس کر امس نو ذی الحجہ اندر صبحس وز فجر نماز مناس اندر ادا کریں ام پتہ امس نیرن آفتاب طلوع گھن بعد تلبیت تقبیرات وران یعنی اگست لبیک اللہم لبیک اس ون امس تقبیرات اضافہ گسان اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر اللہ اکبر وللہ الحمد یوت کی واتان ون یہ کت
عرفات أم سند ناو ذی الحجہ عرفات گژھن أم پتہ أم دۄہ تتہِ شام تام روزن یہ نیوکلس حج لب لباب گوج یہ حج اوے اون الحج عرفہ حدیث مبارک حج عرفات آت دوران یم سات یہ اچھا أم پتہ وچھو بیاکھ حدیث مبارک حج حج عرفہ کس بارس مس ما من يوم اكثر من ان يؤتق الله فيه عبدا من النار من يوم عرفه فرمان رسول اكرم صلى الله عليه وسلم كان دعاء اسها يتر الله تعالى جهنم نشا اس لوكن آزاد کرا پتا آسان تم زیاد عرفه کی دو سوشن کان دو بالفاظ دیگر وری کیو تمام دعا وندر چھ الله تعالى ساری کو زیاد پنن بندن جهنم نشا آزاد کرا کم دو عرفات کو یہ عرفہ ہوگ دو چھے مس انسان اس خطر اگر گری بیت انسان دیکھ میں گس عرفات فضیلت تمس میلے ناو زلے جا اس تمس پننی علاقہ مطابق شو آسا ہوئی سب اس خطر چھے سو یم دو سو عرفات اس من شو آسا کیا جا چھو تاریخ ہوگا اگ دو فرق گا سا توائی شو ایسے روز تھاونی پننی کلنڈر مطابق ناو یو زن تچ بازی آسا تم دو کیا تچ آسا دہ زلے جا من چھو آسا عید بر اشو آسان یہ تی یہ چھو بعض لوکن گسان کنفیوژن تو بعض متعالمین متعالم چھنے اس ونہ تعالم چھنے اس ٹاپک شروع کرمو انشاءاللہ سو کرو اس کمپلیٹ تی انشاءاللہ متعالمین چھو گسان یہ کنفیوژن متعالم گو یہ کام یا چھن زانے نہیں تی سمجھا چھو میں زون یا یوتا سو زانان چھو دعویٰ چھو کرانتا ہم خود زیادہ تو نتیج نیران چھو پیوان غلط فہمی مز یل تمس یہ عرف ہوگ دو روزش تھاونی سو دبا عرف ہوگو سو دو یم دو ہم آسان کتی عرفات اس من سو چاہ سیدی آسان کتیم او چم باسا بیمو امی دو روز یشی جہل یل کی زن اشو پن کلندر مطابقا یوم عرفا تم دو چو ایسی گیری روز تھاونا سو دون ورین ہون گنان ہون کفار یزن توی زانان چو راب دین اس تمیوک توفی ام پتی یم ساتی ہوئی سب اتندر آسان چو عرفات اس من ام دو ہو یہ اگر اچھے وادی اکا کلاکا اکی ات وادی نمی رحمنان چھے اگر یہ آت اندر آسی زوال استامت تو آت کان حرج چھن وہ انگو زوال بعد چھو امسود آت اندر یون لازم یعنی اگر امبروٹ نبر چاہ سور یور علاقہ عرفات کی صلاح پس حرج چھن کا مگر وہ انچھو امس زوال بعد آت احات اسمانز نمی راکی اس احات اسمانز واتن لازم تو یا سب ات بارس من بوزمت مسجد عرفات یا مسجد نمیرا تمیک چھ کی حصہ یوان ات حدس من کی چھ تمی نیبا تو یہ چھ یم سات اتی خطبہ پرن یوان چھ تہ نماز ادا کرن یوان چھ پت چھ کی لوگ تات مسجد من تہ پنن پوزیشن چینج کرا یہ یقینی بناون خاطر کی اس گسو ات نمیرا کس احات اسمان زاس یلی زوال دوپھرک زوال چھ سبدان گڈنت چھ پیوان مانن تہ وانن دوپھرک زوال تا چھ پرابلم اسہ چھ ونہ یہ صبح تہ زوال شام نہ سوئی زوال یل کہ زنہ زوال سی مزہ نہ آئے زوال چھ شرعی طور اکوئی ٹرم سکو دوپھر سویس صبح کی انت شام کے ٹائمن چھ اصلی زوال ونہ تا چھ ونان اوقات مکروہ یا اوقات ممنوع وہ چھ پیوان اوئے ونہ دوپھرک زوال ونہ ایم ساتھ دوپھرک زوال سبدان چھ ایم بعد چھ ماں حج خطبہ دن اگر اکس انسارس ممکن آئے صبح تہ ات مسجد نمیرا مز یا ات نزدیک یوت سو بوزی اگر تمس یہ سمجھ یی نہ تو گھس ام سی فیض یہ کہ سو وچ میں تمو لوکھمت اگر ریڈیو سیٹ سات تاکہ اگر دور پان آ تمی پہ بوز تو ہسا گھس فیض یاب بہرحال کوشش گھس آن کہ یہ گھس ام سی فیض یاب ام پتہ یہ ات نماز ادا کرنا ٹائم کس آس ظہر اذان یہ دن نماز یہ ادا کرنا ظہر بے اثر ز رکت ظہر عصر ز ات یہ اذان دن بی تقبیر علیحدہ علیحدہ پرن یہ قصر کرن سنت یہ نہ ادا کرن یہ جمع تقدیم کرن یعنی ظہر کسی وقت پہ ظہر تو عصر نماز ادا کر یلی نماز ادا گسی مثلا مثال دمہ بہ وزن گو یہ 1 بجے فارغ مثلا 7:30 بجے زن لو سے آفتاب یتیا گھنٹے امس یوان چھ ات گھنٹن کیا کر کیا کر نیند
تمام حجک مے کور ایت عرض بار بار چھس بہ عرض کرا تمام حجک ساری خود قیمتی وقت چھ اور عجوبہ چھ یہ کہ لوگ چھ ایت من شانگا بعض لوگ چھ ایت مز سو گپ شپ بر پر چکرا وکرا کرا وقت ضائع ام پتہ چھ بعض لوگ ایت مز پریشان آسا اس کرنے روئے اس سیت گژھ انسان دچن کھوور تہ نظر تراؤن تو وچھو ات مز تم تہ لوک یم تہ وچھو اللہ تعالیٰ کرن رحم زن چھ تمن پن مول موج آسا امی دو گزریوم تس پٹھن تہ وچھو تہ ودا زارو قطار ودن یت ونا امہ دو چھو تہ تم استغفار کران درود پران تلاوت کران ذکر و اذکار کران یہ ساری کھت اہم ترین وقت تم سر آت ٹائمس خطر آت اندر گھس اک انسان واریہ دعا کرن من مز واریہ مطلب کتیہ دعا کی دعا چن کتابن اندر تھی تم البتہ اک ذکر چھ ضرور یو زن رسول اکرم صلی اللہ علیہ وسلم فرمو و خیر ما قلت انا والنبیون من قبلی بہترین اذکار یم مے تہ بے مے بروٹ پیغمبر و یت پر سو اس لا الہ الا اللہ وحدہ لا شریک لہ له الملک و له الحمد بیدہ الخیر و هو علی کل شیء قدیر یہ کلمہ توحید ات اس ونان چی یہ اس تتی رسول اللہ صلی اللہ علیہ وسلم زیادہ خود زیادہ پرا اس لیے یہ اذکار یم اذکار گوس اک انسان اتی زیادہ ورد زبان تھا ان تلاوت کرن درود پرن دعا کرن مغفرت دعا چھ ساری خدا ہم اللہم اغفر لی استغفر اللہ رب اغفر لی ام بچو اہم دعا ربنا اغفر لی ولی والدی ولی المؤمنین یوم یقوم یت مز پن ذات تہ آئے پن مول موج تہ آو بی تمام مومن آ تہند خود آو مغفر ام علاوہ یم زن مزید دعا چھ اک انسان پری ام پتہ یوتامت ون مغرب واتی مغربس وز گھس ات اذان ات بعض لوک آسان یم ات مقیم چھ ملازم چھ اتی بہت چھ تم پرن ات نماز مگر اس چھ پر حاج صبن چھ پر تمن یل یہ گو اعلان کہ مغرب گو تمن چھ نیر کوت نیرن مزدلفہ کو یل تم نیرن مزدلفہ کن تم واتن ون اس یہ سفر چھو یہ چھ بعض گاڑین ہند ذریعہ تہ گھسان بعض چھ پیدل تہ لوک کران لوک چھ پسند کران کہ گاڑین مز لگ زیادہ ٹائم بہتر چھ پیدل پکن تی چھ گھسان یل مزدلفہ واتی یا اس ون عشا تہ گومت عشا نشن تہ اس یعنی اتھ لگ بعض گھنٹہ تہ بعض لگن اتھ ز گھنٹہ تہ بعض لگن اتھ سفرس ترے گھنٹہ تہ وہ واتن یہ بعض واریاہ سی یل یہ مزدلفہ واتی اچھا آسان نماز چلان جماعت وطن پہ آسان جماعت دچن کھوور چلان مزدلفہ مز یل ووت احاطس مز ام پتہ پر ون مغرب تہ عشا نماز یمن قصر چھ ترے رکعت یعنی مغربس سنت نہ کہین عشا ز رکعت ام پتہ سنت نہ کہین ام پتہ ات ستن وتر ترے رکعت یم یین ات ٹائمس پہ اکوٹہ پرن یم یین ات ٹائمس پہ کرنے اکوٹ یا ٹائمس پہ اور ووت یہ عام پہ گسان جمع تاخیر جمع جمع ترے قسم آو گو جمع تقدیم گوڈنچ نماز ہندس ٹائمس پہ پڑھو دم نماز تھی ست سو آو کرنے کتن عرفات مز بیا گو جمع تاخیر اس پڑھو گوڈنچ نماز دم نماز ہندس ٹائمس مز سو آو کرنے کتن تریم جمع جمع سوری اس زن گوڈنچ نماز آخری ٹائمس پہ پڑھنے تو دم نماز اول ٹائمس پہ پڑھنے تک جمع سوری ونان سہ نماز ہندس جمع کن احکام مز ونان ان شاء اللہ ترنوے جمع جائز تو پن حالات مزن ان شاء اللہ تم کر جائز ون یل مزدلفہ مزم یہ نماز وغیرہ ادا کر مغرب عشاء ادا کور ام پتہ آرام کر راتس کور آرام ات جائے رسول اکرم صلی اللہ علیہ وسلم آرام کرنس چیز اک زو وجہ اک یہ کہ دہس روز امس عرفات مشقت نمبر زو یہ کہ آئے پگہ چھ عیز ہند دہ زن حج اکبر دہ یت ون یوم الحج الاکبر چھ ونان حجک بوڑ دہ سہ دہ ذی الحجہ مگر عجوبہ چھ یہ ونان حج اکبر گو سہ یم دہ جمعہ دہ حاجی قرآن کریمس مز آمت یوم الحج الاکبر حجک بوڑ دہ حجس نش شیے دہ یا پانچ دہ اس میں عرض کور تر مز بوڑ دہ عرفات پن اہمیت اس میں اوتام عرض کور
مگر حجک بوڑ دو چھو ونان دہ ذی الحجہ یو زن عید ہوں دو ات اس ون ون حجک بوڑ دو مگر اس دب حج اکبر گو جمعہ دو اس لیے یہ یوم الحج الاکبر یعنی بت امس حجک بوڑ دو سہ گو دہ ذی الحجہ دہ ذی الحجہ فجر نماز پران کت کت پران مزدلفہ مز ام پہ دعا روزان کران یوتام کہ گاش صحیح پاٹ ام پہ نا منا کن یم زن تکلیف ول یا بزرگ واریاں تمہ نصف روز پہ نیرن جائز مگر یس نا ٹھہر افضل افضلیت ثواب تہ ملس ان شاء اللہ پہ یل پکان امس وت جائے یت مشعر الحرام ونان ات نسا ٹھہر کرن دعا بیاکھ جائے اس برو پانت تتس ونان وادی محسر تر لیکھت اتنس بورڈ تم نشانات علامت ام پہ امس تور وات تتنس پکن تیز پہن یہ وچہ لوک واریاہ حج صب تمہ انداز پکان ام پہ یل اتنس نیر ون کرن کن پھل جمع یم زن امس آز لائن جمعراتس پہ ست پھل اگر ام برو جمع کرم کھان حرج چھ اگر ام سارے دہن خطر اکی سات تھم کھان حرج چھ و گو یتنسن سن اسلاف کن پھل تلا ام پہ یم سات مینا واتان میناس مزن ون اس معلوم کہ مطلب امس پن ڈیر یہ تھو تتنس پن رخت سفر اگر امس کی وغیرہ وغیرہ پہ امس جمعراتس پہ گھن مگر یہ سن ازدحام تو جمع غفیر ساروی کھت یت ونو شدید دہ ات پہ تو پریت کن موقع پہ گوس انسان احتیاط پکن خیال تھون پن تو پن زن قراب دار ست آسنس پن پان تن ہلاکت مز تر تو نہ بعض جائن اگر کوتا ہی گسان یا تو آس نا تک حرج پرواہ چھن یا تو آس تک جرمان دم دن پرواہ چھن مگر اگر یہ ہلاکت مز درائے پن پان یا بیس مسلمان سن سہ قطن صحیح کی اس لیے وچت پکن احتیاط سان حس سان تھی ساروی کھت زیادہ اللہ تعالیٰ کرن رحم پات کن زن ہلاکت گئی تم امی دہ گسان ات ٹائمس پہ زن مینا واتان صبح ون جمعرات یل کہ زن ات اس تکلیف والن نصف روز پہ جائز بیس اس دوپہر کس زوالس تام جائز یہ حتیٰ کہ ون دیت علماء اجازت وچو کیا کیا وسعت آئی کرن اخ وسعت آئی کرن یہ جمعرات اس پلر اخان یم انداز مگر ون آو ات بناو دیوار زیوٹ دیوار گو ون چھ اکس پوائنٹس پہ گھن یہ ون ات دیوار نمبر زو یہ اکوئی سیودی گھن ات جائے تو ونکس امچ سٹوری گھو دم پور پہ گھو تریم پور پہ ہکو گھ نمبر ترے یہ اس ون دوپہر کس زوالس تام مکلو ون دیت علماء ات یہ فتوا اگر ہسا ضرورت پی اس ہسا ہکو مغربس تام تی کر مگر انسان دب بمار پن پان یا بیس ہند تو ضروری چھ امی وز اٹھ بج کر یہ جال ست تو یاد یم زن معمر آسن عمر رسید آسن یا تکلیف ول آسن یم زن نوجوان افراد آسن صحت مند آسن تمن تم ہکن تہند بدل تم جمعراتس پہ کن پھل لائت نیابتن ہکن تم کن پھل لائت اللہ اکبر کرت ست کن پھل ست لٹ اللہ اکبر پھرت لائن ات جمعراتس پہ ام پہ یم سات یہ سپدان پہ اخ انسان قربانی کران چونکہ قربانی تت گسان مختلف بینکن ہند ذریعہ یم زن امس دیوان تمہ خطر تم مطلب پونسہ رٹان تم پہ تم ایجنسین ہند ذریعہ سہ قربانی کران یا کرنا تو پہ تمیک ماز مختلف ملکن واتن انسانس ات خطر فکر مند گھن کی تمس پونسہ تم ات دن تب اس مارو بینک شاید آز تہ البینک الراج ہی زن ساروی کھت معتبر ات بارس مز زان معتبر یم انداز کہ تم اس مازس ضائع دیوان گھن کی مگر عجوبہ چھ کہ تات اس بازی پونسہ پیوان زیادہ پہن دین یہ کشرس اس باسان کہ بہتر اگر کمی پہن کن جائے پے ہاں حالانکہ حدیث شریف اس کہ یقینی کرو اختیار تو مشکوک کرو ترک مگر یہ دپان اگر پونسہ بچ تو تیل مشکوک اختیار کرن بہتر رب کرن رح ام پت کر حلق یعنی مس کاسی یا ژھوٹ کر ات پہ کہ جائز مستوراتن خطر سی سہ انگل مستس ہن تو ات پہ گھن یہ احرام چہ پابندیوں مز آزاد
یہ ہے کہ مرد پنن لباس لگت خواتین اگر لباس بدلاون ہیکن اگر سوئی تھاون جاری تو ہیکن تو ام پت گسن طواف زیارت ونوس طواف حفاظہ ونوس طواف حج ونوس حجک طواف گو یہ ادیک اس طواف گڑنے کو سکم گوس یہ جو حجک طواف اس دہ ذی الحجہ کرنے یوان ام پت یہ طواف ادی کری ام پت چھ طواف اس تم زرکز تی زمزم تی پت گو صفا مروہ تی مکمل سو پروگرام تیسن مکمل کرتن ام سات سبدو یہ ون حجو تمام پابندیوں مز آزاد نہ رمل تو نہ اجتبا یہ پن پلون مز ون اگر کنس مردس یم چادر زہ لگت تن تمس نہ دورن نہ تمس یہ نری نبر کڑن یم چیز یہ نر نبر کڑن صرف اکس جائے سہ گو کعبہ شریفس بروٹ کن طواف کن گڈنکن ستن چکرن مز بس باقی کن سائے مز تہ نہ تف سائے مز گڈنچ نہ پتہ ان واجن سائے مز ام پتہ یم سات یہ سپدو یہ سوری طواف سپدو وغیرہ گو حج مکمل مگر امس واپس گھن کت کیا کرنے رات گزارنے خاطر کی لوگ دپان وی بہمو ڈیرس پہ ہوٹلس مز بہمو کن ہوتی بہمو سکہ پہ دپان بہمو ڈیرس پہ وی تمن خاطر تمن جرمانہ تک پہ عائد گھن اس لیے پی واپس گھن مینا رات گزارنے خاطر نمازی پن پریت کن ٹائمس پہ قصر کرت پار مینس مز ام پتہ امس کہ ذی الحجہ ات یوم تشریق الاول ونان یم تشریق نا ٹور کہ بہ تو ترے کہ بہ تو تروا ان ترین دہن مز اس گڈنک تاریخ امس سہ گوس کہ ات ون یوم تشریق الاول یعنی گڈنک یوم تشریق ام دہ یہ بہت مینس مز زوال باد گسان یہ جمراتس پہ کن پھل دوپہر کے زوال باد کن پھل لائن پہ ترین جمراتن پہ امس کن پھل لائن ات خاطر تس مغربس تام ون مگر الحمد للہ علماء دوب اگر نصف رس تام تی لائے پرواز وسعت آز تھونہ آمت آز یقین تمس خطر یم پانس پانے خطر واتن قسم آس گ نت آز سہولت ضرورت کہ یہ سمجھ کوتہ سہولت ان شاء اللہ تعالیٰ تلہ فائدہ دعا کر یہ گڈنکن دون جمرا یم سات گڈنیتھ ام کن پھل لائے ام پتہ نیر یہ طرفس کن کر دعا دمس جائے لائن نیر طرفس کن کر دعا سائڈس تتن بیہ نت لوک آن پکان تو تم پکنس پانس ست نتس جائے دعا اگر ممکن آس اگر ممکن اس نمہ غفیر مسل کھانا پرواز دعا ہکہ پت تل ان شاء اللہ تریمس جمراتس پہ کن پھل لائت گھس یہ پتہ جمراتوں نش فارغ بیہ شام نس کت ات مینس اتنس تر بہ یہ کت عرض یس زن یہ تلبیہ یل یہ عرفات پہ آیو مزدلفہ پتہ مزدلفہ پہ مینا تو جمراتس پہ لائے ام کن پھل تتہ گئی تلبیہ ختم عمرہ کرن ولس تلبیہ گھن تلبیہ گو لبیک اللہم لبیک عمرہ کرن ولس گھن کعبہ شریفس نش سہ ختم حج کرن ولس دہم ذی الحجہ جمراتس نش سہ گھن ختم مگر ام بعد کیا امس کرن امس زیادہ کھت زیادہ تقبیرات پڑھ تحلیلات پڑھ تحمیدات پڑھ توے آسو تہ بوزمت مینس مزن بڑے سپیکرن پہ پڑھنا اللہ اکبر کبیرا والحمد للہ کثیرا و سبحان اللہ بہ بکرتم و اسیلا اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر اللہ اکبر وللہ الحمد مقصد آسان یہ پرن کیا یاد پاو یہ گوس نا آسن بہ تت پان ون لڑائن مز غیبتن مز کی لوگ وون اک صاحبن اس استادن اک دپن انان افریقان کی لوگ یوان تم ڈول انان پتہ آسان شمشیر بازی کران بی ڈول وایا مینس مز ٹائم گزاران یہ کیا حج زیادہ کھت زیادہ یہ ون تم بعض لوگ سہ رب سندس آنگنس مز ون یہ زمین سی رب سن آنگن مگر اتم اعتبار خاص آنگن اس لیے ام سات گوس یہ بطور خاص ذکر ذکر اذکار دعا استغفار وغیرہ یہ یامن مز کر بہ ذی الحجہ گو یوم تشریق ثانی دم تشریق دو زوال باد کر یہ آز تی بی کن پھل لائے تو ام پتہ یہ ون ترین جائن سہ گزر ات پہ کہ ذی الحجہ سپدن تو ات مزن گزر یہ تی کہ ات سہ اللہ اکبر پریت کن کن پھلس
یہ تہ گزرو کہ نصب روز تام جائز یہ تہ گزرو کہ اگر کان ہیکن بزرگ آس یا تکلیف وول آس تم سی بدل ہیکو اس لائ ام پتہ چھ امس ام دو جائز کہ اگر یہ مغرب برونٹ برونٹ نیر یہ ہے کہ نیر البتہ اگر یہ تروہ امس ذی الحجاز خاطر ہے بہی سو چھ افضل زن قرآن کریم انت افضل دیوت قرار اس لیے تروہ ذی الحجاز اگر یہ بہی مکہ منا سندر یت یوم تشریق سالس ونان چھ ایام تشریق و مستریم دو اگر یہ ات دوہس پیٹھ بہی زوال بعد لا یہ بہی یم کنہ پھل ترین جائن جمراتن پیٹھ ام پتہ ہیکہ یہ کنہ پھل لائن بعد رمی بعد نیرت و کور کن مکہ کن امس چھ ضرورت ام دوہ ون شام تان پیارن یا کہ یہ ہیکہ اگر یہ دوپہر مطلب ظہر نماز پرنہ سی ہیکہ ون مکہ کن نیر یت پہ سی حج سپدان مکمل تفصیل وچان تم گئی پانچ زیارت الحمد للہ تھی سری زان کہ اس حج بیت اللہ سہ مکہ مکرمہ مز ختم گا مدینہ طیبہ کے سفرس یا زیارت حجس سی کان تعلق تو بارس مز روایت ون کہ ہسا حج کور من حج ولم یزرنی فقط جفانی ام حج کور پتہ کرن نا میری زیارت تم کور مے سن بے وفائی اس روایت چھن صحیح البتہ یہ اک بڑ بار سعادت بالخصوص تمس انسانس خاطر اہمیت تہ اس ات سفرس پہ یوتا دوری پہ یوتا رقم خرچوت گو تو ام پتہ کر سو ضرور مدینہ طیبہ زیارت یہ بے شرعی زیارت تاز تر خاطر حدیث شریف تہ ون آمت کہ عبادت کے قصد مسجدن ہند اراد کرت گھن چھ جائز سوائے ترین نمبر اک گئی مسجد حرام کعبۃ اللہ مسجد کعبۃ اللہ یا کعبۃ اللہ مسجد نمبر زو گوس مسجد نبوی تو نمبر ترے گوس مسجد اقصا اس لیے ام سات یہ مدینہ طیبہ یہ امس آس نیت مسجد نبوی زیارت بی ات اندر نماز یت اکس نماز اقصاس نمازن ہند ثواب صحیح روایت مطابق ام پتہ گو قبر شریفس پہ سلام کرن السلام علیکہ یا رسول اللہ صلی اللہ علیہ وسلم ام پتہ السلام علیکہ یا ابا بکر الصدیق السلام علیکہ یا عمر الفاروق ترین ونی صاحبن خاطر سلام ام پتہ روز ات مسجد مز درود پران دعا کران تم چھن اتنی قبر شریفس پہ کرن کی تت نسن چھ صرف سلام کرن مستوراتن خاطر چھ پن مخصوص ٹائم دے تھاون یوان تم گسن تا ٹائمس پہ کرن سلام تا ٹائم توت نسن گسی تور کن پھیرت سلام علاوہ دعا پرن چھن صحیح یا زن اخ رکاوٹ تہ کران علما چھ بدعت دوم چیز تات مز شرک شائب تہ تریم چیز سہ بیئن خاطر تہ مشقت باعث بنا تم چھ ہیکان تت نسن سلام کر باقی گو مسجد نبویس مز کن تہ جائے درود زیادہ زیادہ پرن دعا زیادہ زیادہ کرن ان شاء اللہ یہ باعث خیر دوم تریم زیارت چھ مزار بقی زن نزدیک مقبر چھ مسجد نبویس نشن تور گسیت مسنون دعا پرن یہ ان شاء اللہ باعث خیر ژورم زیارت شہدا احد یوت گسان نبی اکرم صلی اللہ علیہ وسلم زن مسجد نبوی کس شمالس من ہنا دور پانچ شہ کلو میٹر توت نسن گزت احد کن شہدا ان سلام کریں پونچم زیارت مسجد قبا یت رسول اکرم صلی اللہ علیہ وسلم فرمو اس طور یوان چھ زرا کس تت ادا کران چھ تمس چھ عمرہ حق یوت ثواب تو یہ لوکن ہند خیال کہ مسجد نبویس من گسن ژتجی نماز ان ضروری یہ چھ کان شرعی لازمہ کی البتہ یہ زیادہ نماز ان تیوتہ انسان باعث خیر باقی گو تت زن مزید جائن پہ لوگ گسان زیارات چاہے تم مکہ ثن یا مدینہ تم شرعی پہلو احاطہ نبر یعنی اگر اک انسان یوں ہی وچان آو یت پہ آس بہ وم وچ بہ دوری پہ آس بہ وم وچ بہ سہ گو بیا گو اگر سہ کان شرعی پہلو شرعی اہمیت سمجھت یم چیز کر سہ تیل تات صورتس من بدعتک ارتکاب کران یم نش تمس پرہیز پہ کر مدینہ طیبہ کس بارس من مختصر احکام اس کرو یمن کلماتن پہ اختتام دعا کرو ربس کن کہ رب سارن ہند سمن کر قبول یہ کیسا ات مجلس من خیر پور تی عملاؤنک توفیق پرن ولس تی عملاؤنک توفیق بوزن والن تی عملاؤنک توفیق رب منگان چھ سارن کر اصلک ہدایت یمن یہ عزم حج بیت اللہ رب تہد سہ عزم ان انجامس رب تم کر سفر محمود واقعی بناو تہند خاطر سفر محمود رب تم کر حج مبرور عطا تم کر حج مقبول عطا رب اس زیارت بار بار توفیق سانہ خاطر تہ بناو یہ زیارت سہل تو آسان
رب یمو یت مجلس اندری زیارت کرمز چه رب سبحانه تیندی خطر نجات اقبائیس تیندی خطر گناهن ان کفار اقبائیس وصل الله وسلم وبارك على عبده ونبينا محمد وعلى آله وصحابته أجمعين والسلام عليكم ورحمة الله وبركاته يمش فرماوان يمساد از ده ذی الحجہ احرام جو پابندی و مزازات چه گسان پت چه اس کران احرام و کسی لباس کھولان چه پت چه اس آسامان یل یعنی ام چه پابندی و مز پت چه اس گسان مکہ اشتایت کران تواف افاظہ پت چه اس منا کن واپس یوان پچھے سے آسان کہیں میں تھی مناس مانز یا بہیں میں مناس مانز آت خطر چاہے سے دوبار یہ احرام چھے زادر زلاغنے ایسا بولنا یہ گو اس احرام مانز ہوتنا سان رہا بس اشوان اتمنیشن آزاد یم سات آخ انسان مقام ابراہیم اس پیٹھن زرکت ادا کری ام پت یوزن استلام اک مسلش یعنی بے گا سن دوبار ام پت ات حجری اسود اس پیٹھن استلام کرون یہ چھے ام سات یہ زمزم تناول کری نوش کری زمزم تناول کرن بعد نوش کرن بعد چھے مزگا سن استلام اس خدر اگر سو ممکن آس واللہ عالم ام سات اسیم سات چکر کران چھے پرہت کنی چکرس ویزن چھے استلام کرو ام چھونا ایشہ پرہت کن چکرس کرو ایزا بویش کرو پرہت کن چکرس اگر ممکن آس اگر توتنس واتن مشکل تلگو دوری اشار اللہ اکبر تپاکو ام چھلی اکان یتمت اچھگا سن مدینہ طیبہ ام پتہ چھ اس گژھن کعبہ کعبۃ اللہ یا مکہ مکرمہ تتہ چھ اس پندہن دو اچھا قصر کرن تتہ کن کیا اشکو قصر ہن مسئلہ چھ اکثر ایسی وات مزن چونکہ اس ہو یاد کہ اتمز چھ ترے سٹے ایکس انسانس اخ سٹے چھ یوزن مشاعر حج یعنی منا مزدلفہ عرفات تات مزن چھ قصر کرن کرنی تتہ امام تہ تتہ حاجی صاحبان تہ تتہ قصری کران تو یہ لیستے جماعت سے شامل چھے گا سانت سائن خدر دیشہ سو کسر نمبر نمبر زبو تیس و مدینہ طیبہ مدینہ طیبہ چھو سون سٹے آسا اکثر کسن دو اوٹن دو صحیح حدیث مبارک مطابق چھے اہل حدیث انہوں نے الحمدللہ یہ اختیار کہ کنوہن دوہن اگر کسی انسان اس کنجائے ٹھہر ہونا ہے سہے کرت کسر اگر وہ دو یا وہ خود زائی دو چھو سہرات سپیر مکمل نماز وہاں لیلی موٹے دو چھے گو جیشو کسر ہندیس دائی رسمز یہاں ترم یم سات وچان مکہ مکرمہ یم سات گسان امس یہاں وہ دو یا وہ کھت زائد تو یہ پہرا پور یہ گسان مشکلی سان اکثر ات مز گیپس یا پی امس مز گھن مدینہ نتس مز نیرن منا تو بہرحال ام سن سٹے یہ کم گسان یت پہ یمو لوکمت سوالس مز اسا مکہ مز پندہ دہ اگر یہ پندہ دہ تہ ہتھے آن تیل تم کت مز قصر کس دائرس مز ام پتہ مے وی زت کرنے عرض نمبر اخ عرض کرون یہ نمو مثال مدینہ مدینہ طیبہ مز کور میں عرض کہ امس قصر کرن جائز مگر یہ کت پہ نماز کس پت کن سہ رقص پران یل سہ مکمل ثور رقص پران یہ ہک قصر کر زقص پھرت گو امس جماعت سن ثواب یپر امس ثواب حاصل کرنے خاطر مسجد نبویس مز نماز پڑھ ہچس ثواب حاصل کرنے خاطر مکہ مکہ حرمس مز نماز پڑھ تت یہ پڑھنے ورے رقص یل ثور پت کن پہ امس ثور ثور پر گو نمبر نمبر ز و رود مسلہ سنتن سنتن ہندس بارس مز یہ کت صحیح کہ مطلب علماء بیان کران نبی صلی اللہ علیہ وسلم نسا پور سفرس مز سنت مگر یہ بیا مسلہ علماء نشان یوزن تم سات پریو تو وچو امیک مطلب مسلہ تم دپان یوزن مکہ مکرمس مز لچ نمازن ہن ثواب آو مدینہ طیبہ مز ساس نمازن ہن ثواب آو یہ ثواب صرف فرضس کن امیک اطلاق سنتس پہ تہ گسان ون اگر کان انسان یم اعتبار سنت تہ پری کہ یہ فضیلت بڑا سہ ہیکہ پرت اگر کان انسان تراوی چونکہ سنت بہرحال اک اضافی عبادت بی اگر تمس کا صرف اتھ مز پروگرام آس بنان سہ آس تمس درست ٹھہران سہ ہیکہ ان شاء اللہ تہ ترویت تہ مسلہ چھ وسیع ات مز تنگی ہن ضرورت کی واللہ اعلم چلو جزاکم اللہ خیر یم چھ اکس تمس خاتون متعلق رسان یس زن تکلیف یون چھ مگر تکلیفس مز چھ توتہ یہ نویت کہ تمس آو اجازت دن تم ہیکن حج بیت اللہ اس خاطر گھت مگر تتھ مز انفیکشن یا باقی تکلیفک اندیش گڈنچ حقیقت یہ زن وچان استطاعت یعنی حجک طاقت تات صورتس مز گوس آسن اگر مطلب تکلیف تمہ نویت آسا کہ یہ ہیکہ بڑھت یا کی
تیلی چھن یہ حج کس استطاعت اس مزی آوان کیا تو یہ ہے کہ ہاں نیابتن تی حج کرنے گئے یعنی اگر کان شخص امسید بادلہ حج کری ہا امسید پان گوڑ حج کور متاسی ہا تو امسید اس خرجس پیٹ اگر سو کری ہا امسید میلہ تیمی برابر سوا وہی رود مسئلہ کہ اگر نویت بنے گی اس کی تیم ٹھیک گسید مگر تیم حکن کین چیز پین تیمن تایتی تات مزن ونو اسی ہوئی چیز کی تیم اگر مثال کے طور پر گوڑنیت یوزن مناو ٹھہرون چھو امسا تیم یورگ اس حج کس احکامن مسئل عمرہ چھو بہرحال اک سہل کام اک یورگ اسن چھن تیوتا مشکل کین چھو گھنٹو کام تی گژھ انشاءاللہ تو طوافس یا صفا مروا سائی چھن نیابت چلان کین ابد ہمسا تیم حجس مز نیری یوزن گوڑنیت امس اور ذی الحجہ منا واتن چھو سو ٹھہراو یس مناو چھو سو چھو تیمن احکامن مز شامل یم زن سکپ ہیکن کرن یت سو ہیکی تی ترویت اس ام بچ امس واتن نو عرف نو ذی الحجہ عرفات کے دوہ می عرفات عرفات اس مز تی ونو امس امس چھن ضروری کی واتی زہر برون اس ونکس تیسی کنڈیشن کنڈیشن کات کرن یوزن مشکلات مز کیا آسا یہ ہے کہ شام نس برون پہن تم وات ام پتہ کی ٹائم تیت گزر سو ٹائم گزارن پتہ ام سات مزدلفہ وات تیت پر مغرب عشاء نماز ظاہر کا سو آس پت ثیر پت یہ رات کی تھی منا ام پتہ ہیکی منا فجرس آس پاس تیت نس جمرات لائت اگر ہوکن ٹھیک اگر نل ہے ام سدل بدل کان لائت پت اگر امس ام پتہ یہ اور حرم یہ کر طواف سائے تم پین پانے کر الا یہ کہ ویل چیئر وغیرہ تم چیز اویلیبل تر مجھ سہولت پہ امس کا بہ ذی الحجہ روزن منا اگر امس ممکن اس روز اگر نمس پین تیل دم دین تر جرمان دون دہن گھس تمس اخ لاگو یور گھس امس جمرات تہ دم لاگو امس پین ثور دم پہ امس گھن جرمان آئت اگر ون یہ مناس من ٹھہر تو ات سپہ یہ بیا کر میان طرف جمرات گو تیل تس پرواہ تیل گیو جمرات تہ ادا ام سن ٹھہرن تہ گیو ادا ون یل امس مطلب نا ہچ تت ٹھہرت نا ہچ ام جمرات کرت ات صورتس من گھن امس دم تھوڑا اضافی طور آیت باقی انشاء اللہ حج ہیکی کرت اس امس کم ہی ٹائم بچان سیدھے عرفات گھن تور واپس یون منا جمرات کرن یون حرم واپس واللہ اعلم ٹھیک یہ ہے کہ اک انسان کرت یعنی اگر سو مدینہ طیبہ اس منچ یہ سمجھان مان سے ٹائم بہ گھس بہ کرو عمرہ بہ گھس مدی مکہ مکرمہ سہ ہیکہ گھت تمس تر خطر ذوالحلیفہ یس زن مسجد وتہ یوان بہ کلو میٹر مدینہ پہ دور تت پہ تمس سہ میکا تتی پہ تمس نیت کریں ام پہ تلبیہ کرن تو تت پہ تم سن عمرہ انشاء اللہ مکہ وات مکمل گا سہ ہیک تہ کرت ہم لکھا یت مز کہ پریت کھان نیت دل ست کر تو حجچ نیت زیو ست پاران تو کیا نیت اگر وچو یہ دل ستی نیت البتہ یت ام وزن یہ پارن اس ونو نم پور تو یہ گو ادا اس ونو یت مز ہیکو اس ونت زیادہ کھت زیادہ کہ یت یہ پارن اضافی سن ہیکو اس ون اگر ونو کیا بہ ون جواب واللہ اعلم جزاکم اللہ خیرا یہ زن بیا اہم عام معاملہ یمک یم فرماوان سو گو یہ مکہ مکرمہ مز روز لوگ تم مسجد عائشہ پہ کر عمرہ تک تی لوگ ونان ریالین عمرہ یعنی دون ریالن ہند عمرہ تک تم تت پہ ہاں توتامت زر ریال تو تم کر علماء دپان کرن مگر محقق علماء تر کر منع تم دپان یہ مہ کرو تم دپان جدہ کن اس میقات تھی گھو تور زن نزدیک ترین میقات تتی پہ یو تھی احرام گنڈت ام پتہ کرو تھی عمرہ اگر تھی مزید عمرہ یسان کر دم کت پہ یاد اتنی عمرہ ہیکو اس کنسی میت سن طرف کرت یا اس گھر نفر تم سن طرف کرت نفلی طواف اس لوگ کران نیابتن بس یہ طواف کران فلان سن طرف سو چھن صحیح البتہ عمرہ ہیکہ کرن یت واللہ اعلم کہ اس زن مرد آسان تتی قربانی کران تو سوئی قربانی گھا خاتون خطر تافی مثلاً وچان گھر انسان کر قربانی اس دپا اگر اکی قربانی کر گرس مز اگر زیادہ بچ آ سو سارے ہند خطر گھان مگر اس یہ حجچ قربانی گڈن گھس پتہ آن ہت گھر قربانی ونان عزیہ ہت ونان حدی ان الگ ناو گڑ بیان فرق پان وی وس بہت تر تفصیل مز دم چیز یہ زن گھر قربانی کران عید پہ بجے عز پہ سو اکس اخ قربانی گھر کی طرف کافی آ مگر حجچ قربانی پریت کنسی طرف الگ الگ قربانی ضرورت
پریت کنسی مردس خطر علق خاتون خطر علق بیا کنفیوجن چھ باز لوکن تم چھ دپان ایلی سی حجس من سو حدید ون ونا گرکن ہے تو اشن قربانی کرنی ضرورت کین تم چھ سمجھان حجش سو قربانی گئی ایس گرس تی ادا نا تا اس ورو تم سید گس نسو ادا اوزی آہ یزن گریش قربانی سو چھ علق اگر کان انسان کر سو کرن سو تم اس میل تمیوک سواب تو ہوتی چھ تم اس کرن کرنی ضروری حجس سو تا چھن کان تی اشکال واللہ واللہ زہر تا اثر یوس ایس عرفات اسمز بارو یم چھ سوال لیکھان یہ ام پت یوزن عرفات اسمز زہر پیٹھن ٹائم چھ فارغ ایسی یوس ایس ایس عرض کور ایسی اکو تا اسمز نفل پرید یو تامت میں معلوم چھ گوڑنا تھی پر ایس اثر نماز اثر بعد چھن بلا سبب نفل پرون صحیح کیا نمبر آ نمبر ز آت موقع پیٹھن یوزن سنت بے سالفن ہن صحیح طریق سوچی ہوئی سو گو زیاد زیاد اذکار بے زیاد زیاد دعا کریں ایسی پیس دیت پیٹھ روزن زیاد نفل چھ نفل پزن نیس آت موقع پیٹھ پارن کیا بے انسات اس پاران چھ فارض اس کاران چھ اس کاسر اس کا پر کن پارو نفل سننی راتی باتی اللہ اس پیری آخ اہم مسئلہ چھ حجس مزیوا مستوراتن ہن بوتی اک پارد آم باشن چھ لوگ سمجھان چھ آئے چھ پارد کرون گونا حدیث شریف اس مزیوا آمد چھ کی نکاب مل ین خاتون نکاب چھ ونن تات لباس کس حصس یو زن بوتیس خطر علاہد بناو نیوان سو چھو مستوراتن منع کرنا یل کی زن تمن چھو یوز برک لاغان چھو اس خواتین یو زن سر سے جسمس خطر چھو ڈاپن خطر آسان یا جلباب بنو حجاب بنو سو یل جسمس پر اندراب نیوان چھو سو چھو یتیس بنو سو چھو اصلی مندو تو جسمس کور خطر سو چھو زمنن کرام بوتیس کور سو چھو جائز تمس بالخصوص چھ تمس لازمی ام سات واپرن بروٹ کنتن سا اسی بوت چھپاؤ اس لیے حدیث مبارک چھ واضح عائشہ رضی اللہ تعالی عنہ روایت ایلی واپر اس بروٹ کنتن یوا اس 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 پنس چہرس پٹن پنن یہ حجاب تراوا ات وڈن طور فکری کی آ یہ چھ ظاہر کت ام سات خواتین آسن پان ونی یوت یا کا خاتون اس کن جائے تیوتا خلوت پہن ات سمس بی کا آسن یا دیرس پٹن آسی پنن مردن سیت یعنی مسن کاندار آسس یا بوئی آسس یا نیچو آسس یا مول آسس تم ویزن ہیک سو ورتی پرد ہٹے ویت اچن کو ہندی شک مگر یوزن اس وشان چ پنن خواتین ان مس حجس نیرا ابد نیرا پر بوت کی پرد وری تی گو اخ تے کین چ نیرا تم ائی بوس اس اس سایت منان ہم سن جوان دبا زن چ اس خاص پر سانی مستور ادرام جو عجوبہ تا اس وچ مو پان دی یعنی حرمس من چ ام بچن ایت ہنا سو لباس تھوڑا سو کھایا مطلب برابر از یتھ پٹھ وچھان چھ یتھ اللہ تعالی کرن رحم ازن چھ کوئی بار کے مان یا کوئی بازار اس مان تہ مطلب سو لباس ات یس انسان مطلب پنس گھر اس مان دی کرن پاسن مطلب خاتون ام پتہ اس پتہ حجس مان تمی انداز چھ واریا مطلب اتھ مچھ شرم ہن زکات اس لیے پزی گڈنتی خواتین ان تو لباس تھاون یو زن پز وڈ شر ہی لباس وانو سفر چھ شر دویم چیز پز تمن یس اس یتھ ونان چھ ویس برکہ سو تہ لاگن تم انداز یوت زن تم چھپوت ہکن پن چہر تت نسن یت نسن وپر مرد تم بروٹ کن آسن یس زن اکثر تم تی پہ کر فرمو یس زن حد بندی ہن مسل چونکہ میناس پن حدود مزدلفہ پن حدود عرفات پن حدود یم سات اس میناس من روزن اس گھس تھی علاقس مز آن مزدلفہ مز روزن اس گھس تھی علاقس مز آن عرفات مز روزن اس گھس تھی علاقس مز آن اگر اس عرفات بدل بہمو مزدلفہ مز مینا بدل بہمو عرفات مز یہ چیز خلاف اشارہ یہ حج کن احکام ہن سے مخالفت واللہ اعلم یہ زن ام سات اس مسجد نبوی مسجد حرام من آئے ون اس عمرہ کرن اس پرو ام سات تحیت المسجد گن یل اس عمرہ کرو اس طواف سے شروع کرن اس چھ کان تہ لازم تیل یہ گو برابر تتھے پہ یت پہ فرض نماز مسجد مز چلان اس کرو فرض شروع اس چھ ام وزن تحیت المسجد پرن لازم کی تو تات وین دپو اس یل اس یہ مکلاو عمرہ پت پینا اس بہن تم وز پرو تحیت المسجد ات مز آئے رکھ طواف چ رکھ اس لیے تم گھن قائم مقام تمہ سات پتہ تحیت المسجد البتہ ون یل اس عمرہ خطر چائے مگر ونس یسان فی الحال بہن فوراً یسان طواف کرن شروع کی بہن وز پرو اس تحیت المسجد ضرورت زم زم چون چھ کھڑا سنت انسان چی سو تت نسن سو تات مز واضح نبی اکرم صلی اللہ علیہ وسلم طریقہ کار اختلاف چھ گھن یل اک انسان حرم نیبر یا عمرہ علاوہ یا حج علاوہ زم زم چوان یہ کریا یہ چیا کھڑا کن
کینٛہہ علما چھِ دَپان یہِ چھُ حجس تہٕ عمراہس سۭتۍ کھڑا چُن خاص، اگر یہِ حرمس منٛز تہِ چیٚیہِ زمزم، مگر وٕنکیٚس چھُنہٕ یہِ حجس یا عمرس منٛز کینٛہہ، یہِ چیٚیِن پتھر وِزِ. کینٛہہ چھِ دَپان یہِ چھُ زمزمس سۭتۍ خاص، ییٚلہِ یہِ زمزم چیٚیہِ یہِ چیٚیِن کھڑا، چاہے یہِ کتہِ آسہِ تہٕ کتہِ نہٕ. کینٛہہ چھِ دَپان یہِ چھُ حرمس سۭتۍ خاص، ییٚلہِ حرمس منٛز آسہِ تیٚلہِ چیٚیِن کھڑا، ییٚلہِ حرمہٕ نٮ۪بر آسہِ تیٚلہِ چیٚیِن پتھر وِزِ. اتھ منٛز چھِ تھوڑا وُسعت. ساروی کھۄتہٕ اگر أسۍ وٕچھو یتھ منٛز انسانس پزِ ڈاڈ کرٕنۍ، سُہ گوٚو یہِ کہِ تتٮ۪ن چیٚیِن کھڑا، باقٕے اگر امہِ نٮ۪بر بِہتھٕے چیٚیہِ کانٛہہ حرج چھُنہٕ انشاء اللہ کینٛہہ. صحیح بات، بالکل صحیح. تو یہ فرماتے ہیں کہ مطلب جب احالت احرام میں ایک انسان ہوتا ہے تو نہانے کے دوران وہ صابن کا استعمال کرتا ہے، اور ظاہر سی بات ہے کہ اکثر صابن خوشبو پر مشتمل ہوتے ہیں، اور ٹوتھ پیسٹ کا بھی انہوں نے کہا اس میں بھی خوشبو ہوتی ہے. یہاں پر دیکھا جائے گا کہ اس کی نیت کیا ہے. سب سے پہلے انما الاعمال بالنیات، ایک انسان کی جب یہ نیت ہوگی کہ وہ خوشبو استعمال کر رہا ہے تب یہ درست عمل نہیں ہوگا، اس کے لیے یہ پھر اس پر جرمانہ بھی عائد ہوگا اور یہ ممنوع کام ہوگا، یعنی اس کے لیے جائز نہیں ہوگا. لیکن ظاہر سی بات ہے کہ یہ خوشبو استعمال کرنے کے لیے ایسا نہیں کر رہا ہے، یہ محض صفائی کے لیے کر رہا ہے، اس لیے اس میں کوئی حرج نہیں ہے. پھر بھی اسے چاہیے کہ ٹوتھ پیسٹ کے علاوہ یا اس کی جگہ پر مسواک کا استعمال کرے، یا ایسے ٹوتھ پیسٹ کا استعمال کرے جن میں خوشبو نہ ہو یا کم سے کم ہو. اور ایسے ہی صابن میں بھی اگر یہ دیکھا جائے کہ صابن بھی اس طرح کا ہو جس میں مطلب خوشبو نہ ہو یا کم سے کم ہو، تو وہ زیادہ بہتر ہوگا. اب اگر خوشبو والا ہی صابن میسر ہے، اور ایسا ہی اکثر ہوتا ہے، اور اس کی نیت اس کے استعمال سے خوشبو حاصل کرنا نہیں ہے، اختیار کرنا نہیں ہے، تو انشاءاللہ اس میں پھر کوئی حرج نہیں ہوگا. یہ چھُ اکھ بیاکھ اکھ اہم مسئلہ. چوٗنٛکہِ یِم زَن أسۍ حجس منٛز وٕچھان چھِ، اَسہِ چھُ اکھ عادت اکھ، أسۍ چھِ گۄڈنیٚتھٕے وضوٗ کران، پتہٕ چھِ کران أسۍ تیوٗتاہ طویٖل وضوٗ. ییٚمہِ ساتہٕ سفرس منٛز جمع غفیٖر آسہِ، رسول اللہ صلی اللہ علیہ وسلم کَریو اوے کِنیٚتھ بازے دۄیی لَٹہِ وضوٗ، بازے کَریو تِمو اکی لَٹہِ وضوٗ. اس لیے ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ مِناہس منٛز یا مُزدلِفاہس منٛز زیچھِ لاینہٕ، تِم لگہن نہٕ تِم لاینہٕ کینٛہہ اگر أسۍ آز ہاو وضوٗ کران یِتھِس موقعس پٮ۪ٹھ یُس شوٗبہِ ہا. اکھ منٹ تھٲیزیو یہِ أتنہِ. کم کھۄتہٕ کم لاگہو أسۍ ٹایم، یعنی اکی لٹہِ چھلہو أسۍ آز یہِ وضوٗ. دوٚیِم کَتھ چھِ یِتھٕے پٲٹھۍ کہِ اگر وۄنۍ تیمم چھُ آسان تَتہِ نَسَن جٲیِز، ییٚلہِ نٮ۪مازِ ہُنٛد ٲخری وقت آسہِ نیرنَس پٮ۪ٹھ تہٕ وضوٗ کَرُن آسہِ نہٕ مُمکِن کینٛہہ، اِنسان ہیٚکہِ یِتھِس موقعس پٮ۪ٹھ تیمم تہِ کٔرِتھ، سُہ ہیٚکہِ اِنشاء اللہ نٮ۪ماز ادا کٔرِتھ. تہٕ اگر وۄنۍ باسے جمہِ غفیٖر تَمہِ آیہِ آسہِ تہٕ أسۍ ہٮ۪کو نہٕ جلدی، تھوڑا پرٛٮ۪تھ کُنہِ نٮ۪مازِ چھُ پَنُن ؤسیع وقت آسان، بیٚیہِ چھِ أسۍ سفرس منٛز، أسۍ ہٮ۪کو اِنشاء اللہ، بہٕ دِمہٕ یِتھ پٲٹھۍ مِثال، 12:30 چھُ اکثر دُنیاہَس منٛز مثلاً ظہر گژھان شروٗع، بہٕ کَرٕ مِثال عرض، 7:30 چھُ گژھان مغرب مثلا، ظہر نٮ۪ماز ہٮ۪کو أسۍ 7:30 بجے تام پٔرِتھ ظہر، بیٚیہِ گژھِ نہٕ سۄ قزہٕے. ییٚلہِ أسۍ یہِ جمع تاخیٖرَس منٛز تھاوو مغرب اثرَس سۭتۍ پَرنٕچ نیت، اَسہِ ہسا چھُنہٕ وٕنہِ ٹایم مِلان کینٛہہ، 12:30, 1:30, 2:30، اَسہِ چھُنہٕ وٕنہِ ٹایمٕے مِلان، أسۍ پَرو پَتہٕ، کانٛہہ چھُنہٕ حرج. أسۍ ہٮ۪کو مغرب اذانہِ برونٛٹھ برونٛٹھ یِم دۄشوَے نٮ۪مازٕ کُنہِ تہِ ٹایمہٕ پٔرِتھ، 12:30 پٮ۪ٹھ دۄشوَے نٮ۪مازٕ گژھن وقتَس پٮ۪ٹھ ادا، تِکیٛازِ بیٚیہِ چھِ أسۍ سفرَس منٛز، اَسہِ چھُ قصر کَرٕنۍ درُست، اَسہِ چھُ جمع کَرُن درُست. تہٕ اَمہِ باوجوٗد یُس أسۍ وٕچھان چھِ یہِ بھیٖڑ، پَتہٕ زیادٕ وضوٗوَس پٮ۪ٹھ ٹایم، آب استعمال، بیٚیَن تہِ تکلیٖف، یہِ چھُ برحقیٖقت جہالتَن ہُنٛد مسلہٕ. رۄب کٔرِنۍ اَسہِ سارنٕے اَصلُک اِدارٕ. یِم زَن حلق کَرَن وٲلۍ چھِ، یعنی مَس پوٗرٕکۍ آسَن وٲلۍ، تِمن کوٚرُکھ 3 لَٹہِ دُعا، اللهم اغفر للمحلقین، اللهم اغفر للمحلقین، اللهم اغفر للمحلقین، اے اللہ مغفرت کر پوٗرٕ مس کاسن والٮ۪ن 3 لَٹہِ. اَمہِ پتہٕ آو سوال کرنہٕ ولل مقصرین، بیٚیہِ حظ ژھوٚٹ کرن والٮ۪ن، فرمووُکھ ولل مقصرین، بیٚیہِ ژھوٚٹ کرن والٮ۪ن. اس لیے 3 لَٹہِ کوٚرُکھ تِمن مغفرتُک دُعا. اَمہِ پتہٕ کوٚر نمو سوال، یُس زن اکھ اہم سوال چھُ یتھ پٮ۪ٹھ مےٚ تھوڑا کینٛہہ مِنٹ پٮ۪ن نِنۍ، سُہ گوٚو طوافس منٛز اتھ احرامس منٛز کۄم پابندی چھےٚ تہٕ تِہنٛدِ کتھ مُخالفتس پٮ۪ٹھ کُس جُرمانہٕ چھُ عٲید گژھان. تِمو کوٚر اکھ پویِنٛٹ تہٕ تتھ منٛز یی وۄنۍ یہِ تفصیٖلن. أسۍ تھاوو یاد، یہِ چھُنہٕ ژھوٚٹ کینٛہہ، یتھ چھُ دیُن دام، یِتُے یٲژ دٔلیٖل چھنہٕ کینٛہہ، اتھ چھُ تھوڑا تفصیٖل یُس زن یاد پیٚیہِ تھاوُن. اگر وۄنۍ کٲنٛسہِ یاد روزِ نہٕ تٔمِس پیٚیہِ پتہٕ اتھ کِتابن منٛز امیُک وٕچھُن تہٕ تمہِ انداز. گۄڈنیٚتھ وٕچھو أسۍ ممنوٗع کامہِ کۄم چھِ. یِم چھِ کاہ کامہِ ممنوٗع، کٔژ حظ یُس مےٚ برونٛٹھ کَنہِ لِسٹ، مے بی امہِ علاوٕ تہِ ما آسہِ کینٛہہ،
فلحال ون بہ یہ برو کن ان مجھے گوڈنچ شی کامہ تمہن مجھے جسم کے کسی حصے سے بال اکھاڑنا کاٹنا یا مونڈنا اخ انسان عمرہ کس یا حج کس ات احرامس مز یہ جسم کے کن حصے پہ مس روم کڑان ژٹان یا کاسا نمبر ز نم ہن نمبر ترے خوشبو لگا نمبر ٹور گلوز لاگن ات پنج استعمال کریں نمبر پانچ مردن ہند کلس پہ کی تاون یا مثلاً ٹوب لاگن یا سومت پلو لاگن نمبر شی خواتین ہند نقاب لاگن نقاب کور میں عدی عرض نقاب تک لباس کس حصہ ونان اس بنانے یوان چہرس خطر یل کہ زن ہت برکس مز تمس کور گسان گسان چہر ان شین غلطین پہ کیا شی پابندی امس کر عام مردن ہند مردن تو مستورات سارے خاص کھانا سو گئی اس مرد مثلاً مردس سے خاص کلک امس گھس کلس پہ کی آن یا سوت گھس آن خاتون یہ کی خاتون تمس گھس کلس پہ آن ڈپٹ سوت پلو آمس لگت اچھا خواتین خاطر نقاب چھ لاگ یہ خواتین خاطر خاص مردس ات واٹن تو ان کامن مز اگر کان غلطی گئی مخالفت گئی ات کیا جرمانہ جرمانہ ات یہ کہ اگر یہ مشرفن گو یہ مز کم ات کہین اگر زانت مانت کم یہ مز کر آئے تیل ات ترے سزا یہ ترے سزا امس اختیار یعنی تریو مز اس خوش گھس سہ کر گڈنک سزا چھس کہ یہ ترین دہن تھو روز یا کر شین مسکین ہند کھین چین ادا چاہے سہ جنس دیتن یا نقد اکسی دیتن یا شین یہ ترے روز تھن یہ گھر کھانا پرواہ چھ مگر امس رود یہ جرمان یا امس جانور اخ ذبح کرت حرم کن مسافرن مز تقسیم کر گھر پانس تین نیاز چن حرم کن مسافرن مز تقسیم مگر ان ترین جرمانن مس اختیار اس خوش گھس ساروی کھت سہل کس نا سہل پرست شین مسکین اگر پنژہ روپیے دی مثلاً اوسطن گئی ترے ہاتھ ہاتھ تی گئی شی ہاتھ دم ام پہ زن ستم بلکہ ستم پابندی اس ات اندر سہ گو نکاح کرن یا کرنا کنسہ یا انگیجمنٹ کریں نکھچ نکاح ہسا کرو فلنس فلنس سی یا نکاح کرن کنسہ ہسا فلنس گو کرو فلنس ست نکاح یا پانس نکاح کرن احرام کس حالتس مز یہ کرنا نہ اگر یہ کرنا آو ات توبہ استغفار کرن تو ات یہ نکاح تو یہ رشتہ چھ صحیح یہ کل عدم کان زن دپ اور یت نہ تہ نا ہت کورمت لفظ سہ چلے واریاہ لفظ کران تت تو مگر چلو اگر سہ پت برقرار تھو کھیک تھوت گڈ گھس نا یہ تتہ نس کرن پیغام ون گو اگر یہ پتہ برقرار ہیکہ تھوت اوے بہتر کیا بہتر یل کھان رشتہ کھت تت تل تمس کیا گھے جواب ون اس نہ پز نا یہ دلیل کریں یہ بوزو پتہ گھر واتت بیس بیاکھ ات مز غلطی گسان یہ ام دہ درامت امس ست زندگی من سفرس دن دہن اکوٹ ام کت پرو ام کت پرکھو یہ سوری خاندان تو یہ نفر تو باقی پتہ گسان ات رشتن مز مشکلات یہ امس ست تھوڑا بہ امس کیا پتہ گوڑ ام سن بچہ کیوت آس یا ام سن باقی خاندان کیوت آس اس لیے جلد بازی ہن کت گھن نا گھن بیت مزید وجوہات یم موجوبن یہ منع مگر ات جرمانہ کی ات صرف توبہ استغفار بیس سہ رشتہ صحیح سہ مطلب گو اگر عقد نکاح خطبہ پرن تی مناس مس یا عرفات سہ نکھ کات روز واضح ام پہ اچھم غلطی اس ات مز گسان سہ گو پنس بٲژس سۭتۍ مقدمات الجماع گھن مقدمات الجماع گو زن ہم بستری بروٹ یم زن بٲژس سۭتۍ تعلقات گھن تمن متعلق گھس اس پتہ آن تتھ مز درجہ اخ درجہ یہ کہ اگر امس انسانس انزال سپد انزال سے مراد آ مد انسانیت خارج گھن اگر یہ سپد نل ات پہ صرف توبہ استغفار اگر یہ سپد مد انسانیت سپد خارج
تیلی چھو امس انسانس جرمان جرمان وچھو کیا چھو آگاو یا آخ اونٹ کاٹ تو تھاول نہ آگاو یا آخ اونٹ زباہ کرت حرمکن فقران پر تقسیم کر گو گاو یا اونٹ نمبر آخ نمبر ز کت کرون تقسیم یہ چھو بے یہ چھو نمانی ہم بستری مکمل یت پڑھن یہ چھو مقدمات الجمع یت اس وانا یعنی بوزہ سو جمع برونٹ ایک تعلق ہے تات مز اگر انزال سپود نو تیل چھو صرف توبہ استغفار اگر انزال سپود تیل چھو یہ جرمان گاو یا اونٹ ذبح کرت حرمکن فقران پر تقسیم کر نیم یزن غلطی آت اندر گوڑ یس پابندی چھ بچھس پابندی اندنس بات کرن پات وچھو یہ غلطی گئی سازا کیا چھ پابندی چھا ہم بستری یعنی پنس بوزہ سو جنسی تعلقات قائم کرن ون اگر یہ سپدیو یہ پابندی یہ گھن سپد ون اگر سپدیو تیل کیا چھ تیلی چھو ات جرمان اگر یہ دہ ذل ہے جا جمرہس کن فل لائن برونٹ سپود تیل کیا کیا چھ تا اگر جمرات بعد گو تیل کیا کیا چھ ات چھ ز سازا اگر جمرہس دہ ذل ہے جا کن فل لائن برونٹ یہ سپود تیل چھ نمبر اک یہ سپود گناہ گار تو امس توبہ لازم نمبر ز امس گو حج باطل حج مکلیو نمبر ترے مکلت حج تس پور کر حج مکلو مرد چس کر پور نمبر ٹور آئند وری حجس دوبارہ اوتام لگ ساڑ ترے لچھ وی لگن بازے ٹور لچھ اوتام ات بازے ہرمت ہے نمبر پانچ اخ گاو یا اونٹ ذبح کرت چس فقرا یا حرمن پہ تقسیم کر تر لگ کم جان رقم لگس کن نہ یہ گو امی جرمان سو چھ شرط کہ تمہ مز گھن پانس کھون ون اگر جمرہ کبرا کن فل لائن بعد دہ ذل حجا کن فل لائن بعد یہ سپود جنسی تعلق آئم تیل چھ حج صحیح سوائے امس دن دم یا یہ جانور ذبح کرت گاو یا اونٹ فقرا یا حرمن مز تقسیم کر ام پتہ چھ دہم غلطی دہم غلطی چھ خشکی ہند جانور شکار کرن یا ات مز کنسی مدد دن جانور شکار کرن چھ منع اگر یہ کرن تیل کیا چھ امس امس چھ امسی جانورس برابر صدقہ کرن یعنی اگر ام جانور ذبح شکار کور تیل چھس یتھے جانور کرن صدقہ یا اگر سہ جانور میولس نہ تیل چھس تیوتہ قیمت مثلا سہ زن آسہ مثلا اکھ لچھ روپیہ مثلا امس چھ لچھ روپیہ کرن صدقہ مثلا یا چھس تتھ قیمتس یا تو گو سہ جانور کرن نت گوس تتھ قیمتس مسکینن محتاجن کھیون پریت کنسی اکس مسکینس چھس نصف سا دن یعنی اگر اکس اکس مسکینس دی یا چھس یتن مسکینن یہ صدقہ واتہ اوڑ سا مطابق تم زن سمن مثلا مثال کے طور پر نفر ہتھا مثال کے طور تیل چھس ہتس دہس روز تھو کتس کالس ہتس دہس چھس تیل روز تھو کہم تو آخری غلطی چھ سہ گو حرمس مز اگر کان کل یژٹ دکٹ گاسہ کل استن یا مطلب ہاکہ تل یا مطلب نا امہ قسمک آسان لکٹ لکٹ کل یہ ژٹن اگر یہ ژٹن امس تہ چھ اکھ جانور ذبح کرت مسکینن مز تقسیم کرن یتھ اس ونان چھ دم چھ امس پیٹھ تہ آیت گژھان امہ پتہ رود بیٚیہِ اکھ مسلہٕ سہ گو حالت احرامس مز اگر خواتینن حیض و نفاسک تکلیف گژھہ یعنی ریت وار تکلیف یا ولادت سپدِ بچہ سنز پتہ یس تکلیف گژھان تتھ بارس مز تمس وننہ آمت کہ طواف علاوہ یم زن عمرہ چھ باقی کامہ چھ تم ہیکہ سہ کرت الا یہ کہ طواف نشن روز سہ پتھ اکھ مسلہٕ رود بیٚیہِ اتنس سہ گو اکھ خاتون یمہ زن تکلیفس مز آسہ یپر کنیتھ چھ امس طواف کرن طواف حج مثلا دہ ذل حجہ ون کیا کر یہ ہیکہ طواف حج ڈلے کرت کوتا ہیکہ کرت یہ کرہ کہم یہ کر بہم یہ کر تروہم یتھے پٲٹھۍ ہیکہ اکھ مرد تہ کرت اگر تمس ضرورت پیہ تتھ ژیر لاگنس ون ییلہِ عذرس مز آسہ یہ کر سیودے کتھ تتھ ژیر اگر ون کاہ باہ تروہس مز تمس یہ گوو نہ تیلہِ کر یہ طواف وداس تامتھ اتھ ڈلے مثلا یہ دپہ مےٚ ہسا گژھہِ وُہمہِ ذل حج یہ ہیکہِ توٚت تامتھ ژیر لٲگِتھ اتھ طواف حجس ون اگر امس یہ سپُد طواف حج ون اوس امس طواف ودا رۄخصتی ہُند طواف
آت خطر اس امس عذر تیل پیاری تیتس کالس ایتس کالس امس پیارن اگر ون یپر اس سفر ضروری مثلا امس اور ٹکٹ چھ جہاز چھ امس نیرن ایتھ صورتس مز کیا کرے ایتھ صورتس مز امس علماء کرام کی صورت بیان کرا یہ ہے کہ تمو مز کان اختیار کرت انشاءاللہ یہ چھ فتوا اک فتوا چھ یلی تکلیف سی مز سفر اس یور ضروری ہور اس طواف ودا یہ کر یہ نیرن طواف پر أمس ہسا چھ طواف ودا گسان ساکت بیاکھ صورت چھ امس خاطر ون یوان یہ کہ یہ گنڈن سا پانس تم اندازک لباس یو زن الحمدللہ آج چھ تم انداز تم لاگن تیوان سو لباس تو یو زن مسجد ملوث گسی یعنی گند تو یہ کرن طواف انشاءاللہ یہ تس حالت اس مسا چھ یہ اضطراری صورت امس بنان تو یہ ہسا ہے کہ طواف ودا کر اگر یہ دعا مز اکھ صورت اختیار کر انشاءاللہ امس امس جائز الله تعالى كرن استسارنا دي اصلو هدايه واخر دعوانا ان الحمد لله رب العالمين.